راتھ کوٚر مےٚ تُہنٛدِس خدمتس منٛز عرض، خۄداے سُنٛد قانوٗنٕے چھُ یِہوٚے، یُس تہِ تٔمۍ پٲدٕ کوٚر، تٔمِس چھِ تٔمِس ہدایت کرٕنۍ پانے۔ ہدایتٕچ ذمہٕ دٲری چھِ خۄدایَن رٔٹمٕژ۔ خۄدایی چھُ ہدایت کران لوٗکن۔ یہِ چھِ ذمہٕ دٲری خۄداے سٕنٛز۔ علم الکلامس منٛز چھِ اتھ ونٲنی قاعدۂ لطف، کہِ خۄدا چھُ یژھان کہِ انسان گژھِ مےٚ تانۍ واتُن، مےٚ نزدیٖک گژھُن۔ توے چھِن نبی سوٗزمٕتۍ، انبیاء سوٗزمٕتۍ، تمہِ پتہٕ ائمہ سوٗزمٕتۍ۔ یِم نبی، انبیاء تہٕ ائمہ چھِ اسہِ رلاوان خۄدایس سۭتۍ۔ یہِ چھُ اصلی مقصد یِہُنٛد۔ لہذا سٲنۍ ائمہ، ائمہ اہل بیت، تِہُنٛد وۄتھُن، تِہُنٛد بِہُن، تِہُنٛد پکُن، تِہُنٛد ٹُکُن، یہِ اوس سورُے امہِ خٲطرٕ تاکہِ اسہِ واتناوَن خۄدایس نِش۔ یُتُے چھُ مقصد۔ یہِ کینٛژھا ائمہو کوٚر، لُکھ گٔژھۍ واتٕنۍ خۄدایس نِش۔ کانٛہہ امام چھُ 23 ؤرین ژھۄپہٕ کران، شمشیر پننہِ نیامہِ منٛز تھاوان، ژھۄپہٕ کٔرِتھ روزان۔ سۄ ژھۄپہٕ تہِ چھےٚ چانہِ میانہِ ہدایتہٕ خٲطرے۔ پتہٕ چھُ 23 ؤری گُزرِتھ، ترٛٮ۪ن خلیفن ہُنٛد وقت مۄکلِتھ خلافت رٹان۔ پتہٕ چھُ 4 ؤرین خلافت انجام دِوان تہٕ عدل کران برپا۔ سُہ عدل تہِ چھُ آسان چانہِ تہٕ میانہِ ہدایتہٕ خٲطرے۔ تمہِ پتہٕ چھُ تٔمۍ سُنٛد جانشین نیران کران صلاح کینٛژھن شرٲیطن تحت، سُہ تہِ چھُ ہدایتہٕ خٲطرے۔ تمہِ پتہٕ تٔمۍ سُنٛد جانشین، تٔمۍ سُنٛد برادر، تٔمۍ سُنٛد بوے سید الشہداء نیران أکِس صحراوس منٛز پنُن عیال ہٮ۪تھ قربٲنی دِوان، سُہ تہِ چھُ چانہِ تہٕ میانہِ ہدایتہٕ خٲطرے۔ تمہِ پتہٕ تِہُنٛد جانشین سید الساجدین علیہ الصلوۃ والسلام فقط دعا، ذکر، بیٚیہِ پنُن الگ جہاد کران، جہاد امام سجاد، سُہ تہِ چھُ چانہِ تہٕ میانہِ ہدایتہٕ خٲطرٕ۔ یوٚتام وقت واتان چھُ ٲخری ہٲدیَس تام یُس پردۂ غیبتس منٛز گژھان چھُ۔ یہِ کینٛژھا وقت منٛگان اوس، تی کوٚر امامو واپس یورٕ۔ سورُے مقصدٕے چھُ ہدایت۔ توے کوٚر مےٚ راتھ عرض سُہ واقعہ، جنگِ صفینُک واقعہ، کہِ ییٚمہِ وِزِ جنگِ صفین لوٚگ تہٕ علی المرتضیٰ علیہ الصلوۃ والسلام چھِنہٕ جنگ لڑان کینٛہہ، پنُن لشکر چھُ پٔتۍ کِنۍ کتھ کران، دپان چھِ زٕ کتھٕ ہٮ۪کن ٲسِتھ۔ یا تہٕ چھُ حیدر کرار موتس کھوژان، توے چھُنہٕ تلوار کڑان نٮ۪بر، نتہٕ چھُ سمجھان یُس اورٕ مدِ مُقابل چھُ، سُہ چھُ حقس پٮ۪ٹھ، توے چھُنہٕ تلوار کڑان نٮ۪بر۔ ییٚلہِ یہِ کتھ واتنٲوٕکھ امیر المومنینس تانۍ، امیر المومنینن فرموو کہِ دۄشوے کتھ چھِ اپُز۔ نہ چھُ علی مرتضیٰ موتس کھوژان، نہ چھُ علی موتس کھوژان، نہ چھُ ہُمن حقس پٮ۪ٹھ سمجھان۔ اگر علی علیہ الصلوۃ والسلامس موتس کھوژنُے آسہِ ہے، تیٚلہِ کھوژِ ہے جنگِ بدرس منٛز، تیٚلہِ کھوژِ ہے احدس منٛز، تیٚلہِ کھوژِ ہے خیبرس منٛز۔ گوٚو، پتہٕ دوٚپہس، تیٚلہِ کیازِ چھُو نہٕ یہِ ہسا یہِ تلوار کڑان؟ دوٚپنکھ، عسیٰ ان یہتدی منہم، ممکن چھُ یِمو منٛز ما پھیرِ وُنہِ تہِ کانٛہہ یوکُن۔ گوٚو، جنگ، قتال، یہِ چھُ ٲخری سٹیپ آسان۔ گۄڈٕ چھُ امام پراران، خبر وُنہِ ما پھیرِ کانٛہہ۔ ییٚلہِ علی المرتضیٰ سٕنٛدِ زندگی ہُنٛد مقصدٕے ہدایت چھُ، تٔمۍ سُنٛد جنگ لڑنُک ہدایت چھُ، کربلا تہِ کیٛاہ گژھِ آسُن؟ ہدایت۔ گۄڈٕ پٮ۪ٹھ ٲخرس تام چھِ کربلا وٕچھان، اتہِ چھِ فقط أسۍ ہدایت نیران۔ گویا امام حسین چھُ درٛامُتُے ہدایتہٕ خٲطرٕ۔ تہٕ مشہوٗر جملہٕ سید الشہداء فرماوان، تۄہہِ چھو پَے بہٕ کیٛازِ درٛاس کربلا؟ پنُن بوے چھُس پرژھان، یا حسین، مہٕ نیر أمِس یہِ وقتہٕ کِس یزید، أمِس یزیدس مقابلہٕ مہٕ نیر۔ یہِ وٕچھ نہٕ کانٛہہ تہِ واے۔ امام حسین چھُس واپس فرماوان، انی لم اخرج اشرا ولا بطرا ولا ظالما ولا مفسدا۔ بہٕ درٛاس نہٕ لڑٲے کرنہِ کینٛہہ، بہٕ درٛاس نہٕ کنٹرول کرنہِ کُنہِ مُلکس کینٛہہ۔ انما خرجت لطلب الاصلاح، بہٕ درٛاس اصلاح کرنہِ، اصلاح کرنہِ۔ کتھ درٛاس اصلاح کرنہِ؟ پننِس بٔڑۍ بب سٕنٛدِس اُمتس۔ اتھ درٛاس بہٕ اصلاح کرنہِ۔ گوٚو امام حسین علیہ الصلوۃ والسلام سٕنٛدِ نیرنُک مقصدٕے چھُ ہدایت۔ توے چھُ کربلاہس منٛز پراران، یی ما کانٛہہ تٔمِس ڈاکٹر سٕنٛدۍ پٲٹھۍ یُس کیمپ لگاوان چھُ، پتہٕ چھُ مریضن روزان انتظار کران، خبر وُنہِ ما یی کانٛہہ مریضہ، بہٕ کرس شفا۔ امام حسین چھُ پننہِ دروازٕ تھاوان یلہٕ۔ حضرت نوحن بنٲو نجاتٕچ ناو۔ پتہٕ ووٚننکھ، اکہِ وقتہٕ کرو بہٕ پننہِ نایہِ ہٕنٛدۍ دروازٕ بنٛد۔ تمہِ وِزِ چلیو نہٕ پتہٕ توبہٕ کینٛہہ۔ وُنہِ چھُ مےٚ نایہِ ہٕنٛدۍ دروازٕ یلے تھٲومٕتۍ۔ ییٚلہِ سہلاب کھوٚت، ییٚلہِ آب ہیوٚر کھوٚت، لُکھ ہیٚتِن أڑۍ پھٹٕنۍ، مگر اَڑٮ۪ن اوس نہٕ وُنہِ أنٛدرٕ غروٗر پھٹان کِہیٖنۍ۔ ایٖگو پھٹُن چھُ بوٚڑ مسلہٕ اکھ۔ وُنہِ ٲسۍ نہٕ تِم مانان حضرت نوحس۔ وُنہِ اوسُکھ وَنان، وُنہِ کھوٚت سہلاب، وُنہِ پٔچ نہٕ میٲنۍ ناو کینٛہہ، مےٚ چھُ وُنہِ دروازٕ یلے تھٲومٕتۍ، ؤلِو وُنہِ چھُ توبہٕ قبوٗل۔ مگر تِمو مون نہٕ کِہیٖنۍ۔ ٲخٕر کار کوٚر حضرت نوح علیہ السلامن پننہِ نایہِ ہٕنٛدۍ دروازٕ بنٛد۔ مگر امام حسین پراریو ٲخری دمس تام، تھٲیِن دروازٕ یلے۔ تتھ دمس تام تہِ ییٚمہِ وِزِ شمر شراکھ ہٮ۪تھ برونٛہہ کُن آو، تمہِ وِزِ تھٲیِن پننہِ نایہِ ہٕنٛدۍ دروازٕ یلے کہِ بہٕ چھُس آمتُے تُہنٛدِ نجات خٲطرٕ۔ مےٚ چھُنہٕ کانٛہہ ضد شمرس سۭتۍ، مےٚ چھُنہٕ کانٛہہ ضد عمر سعدس سۭتۍ۔ راتھ مےٚ ییٚتہِ نَسَن ترٛوو، تَتے پٮ۪ٹھ کَرٕ بہٕ شروٗع۔ وٕچھِو امام حسینٕنۍ ہدایت۔ عمر ابن سعد ابن ابی وقاص، یہِ کُس نفرا چھُ یُس کربلاہس منٛز اورٕ چھُ؟ یہِ چھُ أکِس صحابی رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد نیٚچُو، أکِس صحابی سُنٛد نیٚچُو۔ خبر پانہٕ تہِ ما آسہِ صحابی۔ چونکہ یِم سٲنۍ مُسلمان بٲے چھِ، تِمن نزدیٖکن چھُ اکھ، یہِ ہسا یہِ، اعتقاد اکھ، ییٚمۍ تہِ انسانن، چاہے لۄکٕٹۍ چاہے بٔڑۍ، چاہے نابالغن چاہے بالغن، رسول کریم بُتھِ وُچھ، سُہ چھُ صحابی۔ ییٚمۍ تہِ بُتھِ وُچھ، مثال اگر دارِ کِنۍ اوٚنُکھ رسول کریٖمس کُنہِ کمرس منٛز بِہِتھ، پتہٕ ہووُکھ دارِ کِنۍ کٲنٛسہِ، یہِ چھُ رسول اللہ سٕنٛز شکل، یہِ تہِ کیٛاہ بنیو وۄنۍ؟ چونکہ اسہِ نِش چھُنہٕ یہِ معیار، یہِ چھُ سون عقیٖدٕ۔ تِہُنٛد عقیٖدٕ چھُ نسا یِمو تہِ وُچھ، تِم بنے صحابی۔ عمر سعد سُنٛد مول کیٛاہ چھُ؟ صحابی، فاتح ایران۔ ممکن چھُ عمر سعد تہِ ما آسہِ پانہٕ، تِمو تہِ ما آسہِ لۄکچارس رسول نازنین سُنٛد روے وُچھ۔ ممکن چھُ، مےٚ چھَنہٕ تِہنٛز یہِ پاے کہِ تِمن کۭژاہ ایج ٲس کربلاہس منٛز۔ مگر امام حسینس علیہ السلامس چھُنہٕ ذٲتی کانٛہہ شرارت عمر سعدس سۭتۍ نہٕ کِہیٖنۍ۔ 6 محرمہٕ کوٚر ملاقات سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلامن عمر ابن سعدس سۭتۍ۔ عمر ابن سعد ٲس اکھ مشہوٗر شخصیت اکھ، مشہوٗر بُتھ اکھ، مشہوٗر فیس اکھ، أمِس ٲسۍ سٲری زانان۔ چونکہ أکِس بٔڑِس صحابی سُنٛد نیٚچُو اوس، أمِس ٲسۍ سٲری زانان۔ 6 محرمہٕ سمکھیو عمر سعدس، پتہٕ ووٚننس عمر، یا عمر اتق اللہ ولا تشارک فی دمی۔ اے عمر، کھوژ خۄدایس، میٲنِس خوٗنس منٛز مہٕ بن شریٖک۔ عمر سعدن کٔرٕس اورٕ توجیہ، دوٚپنس، یا حسین، مےٚ تہِ چھُنہٕ دِل یژھان بہٕ مارہتھ ژٕ، مگر کیٛاہ کرٕ، بہٕ چھُس مجبوٗر۔ کیٛاہ مجبوٗری چھے؟ دوٚپُس، کِتھ پٲٹھۍ گژھِ نۄقصان اگر نہٕ بہٕ ژٕ مارتھ؟ امام حسین دیُتُس اتھ نۄقصانس واپس جواب، اگر ژےٚ یہِ نۄقصان گژھی، بہٕ دِمے امہِ بدلہٕ یہِ۔ دوٚپُس، یا حسین، اگر نہٕ بہٕ ژٕ مارتھ، تیٚلہِ گژھٮ۪م یِتھ پٲٹھۍ نۄقصان۔ امام حسین چھُس اتھ تہِ دِوان جواب، تیٚلہِ دِمے بہٕ امان، پننہِ گرِ تھاوتھ۔ مہٕ روز میٲنِس قتلس منٛز شریٖک۔ بہٕ چھُس چانہِ خٲطرٕ تہِ آمُت یور۔ بہٕ چھُس دپان، ژٕ گوٚژھکھ نہٕ جہنمس گژھُن کِہیٖنۍ۔ ژٕ گوٚژھکھ نہٕ جہنمس گژھُن کِہیٖنۍ۔ سُہ گوٚو دُشمن، یُس تلوار ہٮ۪تھ چھُ خوٗنس تہٕ رتس زاگان۔ أسۍ گٔے گۄناہ گار دوس۔ امام حسین آسہِ اسہِ منٛز کٲنٛسہِ ہُنٛد ضد؟ ییٚلہِ حسین علیہ الصلوۃ والسلام، خۄداے سُنٛد نُمایندٕ، رحیم تہٕ رحمان سُنٛد نُمایندٕ، یژھان میون یہِ دُشمن یُس میٲنِس رتس تہٕ خوٗنس زاگان چھُ، یہِ تہِ گوٚژھ نہٕ جہنمہٕ کِس نارس دزُن کینٛہہ، سُہ حسین زریا عزادار دزِ جہنمس؟ ہرگز زرِ نہٕ۔ پتہٕ ووٚننس امام حسینن پرٛٮ۪تھ کُنہِ سوالس جواب۔ پتہٕ چھُنہ کُنہِ ساتہٕ انسان ییٚلہِ گۄناہ کرُن چھُ آسان أمِس، پتہٕ چھُ انان توجیہات۔ توجیہات گوٚو بہانہٕ۔ اگر نہٕ بہٕ یہِ کرٕ ہا، پتہٕ دپس، ژےٚ کیازِ دِژٕتھ ہُمِس تھپھ؟ ژےٚ کیازِ لویُتھ ہُمِس؟ دپان، اگر نہٕ بہٕ تٔمِس لایہِ ہا، تیٚلہِ گژھِ ہے مےٚ پانس مےٚ یِتھ پٲٹھۍ نۄقصان۔ یہِ چھُ یِوان گۄناہن بہانہٕ دِنہٕ۔ یہِ چھِ انسان سٕنٛز فطرت۔ گۄناہن دِوان بہانہٕ، گۄناہن بناوان توجیہ، گۄناہ کران جسٹِفاے۔ یِتھے پٲٹھۍ چھُ عمر سعد پنُن گۄناہ کران جسٹِفاے۔ امام حسینن تھٲوٕس نہٕ کانٛہہ اوپشن یَلہٕ، ژٕ ہٮ۪کھ نہٕ پنُن گۄناہ جسٹِفاے کٔرِتھ کِہیٖنۍ۔ ٲخٕر کار ووٚنُس عمر سعدن پوٚز، دوٚپُس، یا حسین، بہٕ وَنَے دِلُک پوٚز وۄنۍ، مےٚ چھُکھ ضروٗری ژٕ مارُن۔ کیٛازِ چھُسَے بہٕ مارُن؟ دوٚپُس، مےٚ چھُ وعدٕ کوٚرمُت پنٕنۍ امیٖرن، کٔمۍ؟ عبیداللہ ابن زیادن یا یزیدن، تٔمۍ چھُم وعدٕ کوٚرمُت، بہٕ دِمَے ژےٚ شہرِ رَیِچ حکوٗمت، بہٕ بناوَتھ شہرِ رَیُک گورنر۔ سید الشہداہن ترٛوو تبسم۔ اوس عمر سعد، ذبحک اللہ علی فراشک عاجلا، ژےٚ مارنَے جلدی پننِس فرشس پٮ۪ٹھ، پننہِ گرِ مارنَے ژےٚ۔ ولا غفر لک یوم حشرک، پتہٕ بخشنَے نہٕ قیامت کہِ دۄہ ژےٚ کِہیٖنۍ۔ شہرِ رَے کتہِ؟ شہرِ رَیُک گُندُم تہِ چھُنہٕ چٲنِس نصیٖبس، تتیُک کٕنکہٕ پھوٚل تہِ ہٮ۪ککھ نہٕ ژٕ کھٮ۪تھ کِہیٖنۍ۔ دپان چھُس عمر سعدن ییٚلہِ یہِ بوٗز، تھار ہِش ژایس ہیٚرِ پٮ۪ٹھ بۄن تام۔ تھار ہِش ژایس، بامبریو ہیوٗ۔ مگر دِوان چھُ نظر امام حسین علیہ الصلوۃ والسلامس۔ گوٚو، اتٮ۪ن چھُ کربلا اکھ درس اکھ دِوان اتٮ۪ن۔ منٛزٕ باگ کڑٕ بہٕ اتھ is equal to. اکھ درسا چھُ یہِ کہِ کُنہِ ساتہٕ چھُ انسان دُنیا خٲطرٕ ٲخرت پنُن برباد کران۔ عمر سعد چھُ مثال بہتریٖن برونٛہہ کنہِ کہِ زانٛہہ گژھِ نہٕ انسان پننہِ دُنیا خٲطرٕ پننِس ٲخرتس نار ژھٕنُن۔ زانٛہہ گژھِ نہٕ بیٚکہِ سٕنٛدِ خۄشنوٗدی خٲطرٕ پنُن پان جہنمس ژھٕنُن۔ کُنہِ ساتہٕ چھُ انسان گۄناہ کٔرۍ کٔرۍ کانٛہہ بوٚڑ ہدف یژھان رٹُن، بوٚڑ مقصد یژھان رٹُن۔ ییٚتہِ نَس خۄدِ سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام، صلوات۔ امام حسین چھُ حدیث اکھ فرماوان، دپان، من حاول امرا بمعصیت اللہ کان افوت لما یرجو و اسرع لمجیء ما یحذر۔ یُس تہِ یژھِ گۄناہ ذٔریعہٕ کُنہِ مقامس واتُن، یُس تہِ انسان یژھِ گۄناہ ذٔریعہٕ کُنہِ مقامس واتُن، خۄداے چھُنہٕ تٔمِس تتھ مقامس دِوان واتنہٕ۔ کربلہُک دوٚیِم سبق بوٗزِو۔ سبقٕے چھُ کربلس ہدایت، تہٕ بیٛاکھ سبق کربلس نِش یہِ کہِ اگر ژٕ گۄنہو ذٔریعہٕ یژھکھ کانٛہہ تھوٚد مقام، کانٛہہ تھوٚد پوسٹ، کانٛہہ تھوٚد سٹیٹس رٹُن، کینٛہہ ہٮ۪کھ نہٕ رٔٹِتھ۔ لُکھ چھِ سمجھان أسۍ کرو گۄناہ، پتہٕ رٹو ہُہ کٲم۔ یا کُنہِ ساتہٕ چھِ أسۍ ونان، کانٛہہ کرِ سوٗد، سوٗدس پٮ۪ٹھ دی پونٛسہٕ۔ سوٗد چھِنہ رٹان، یہِ چھُ مطلقاً حرام اگر أسۍ کٲنٛسہِ مومِن بٲیِس سوٗد رٹو۔ سوٗدٕ پٮ۪ٹھٕ کمٲوِتھ پونٛسہٕ زیٖنِتھ پتہٕ کرٕ بہٕ امام حسینن شب۔ اکھ گوٚو گۄناہ، مےٚ کھیوٚو سوٗد، مےٚ ووٚن اپُز، مےٚ کٔر حرام کٲری، یہِ چھُ اکھ پننہِ جایہِ گۄناہ۔ بیٛاکھ گوٚو نہ، مُقدس چیٖزٕ خٲطرٕ کوٚرُم یہِ گۄناہ، سُہ چھُ امہِ کھۄتہٕ ڈبل گۄناہ۔ اگر بہٕ غٲبت کرٕ یا کانٛہہ کارِ ناجٲیز دِمہٕ انجام پننہِ گرِ، تتھ چھُ گۄناہ۔ مگر بہٕ دِمہٕ سُے کارِ ناجٲیز انجام مسجدِ منٛز، تتھ کیٛاہ چھُ؟ ڈبل گۄناہ۔ گوٚو، اگر کانٛہہ انسان گۄناہ کٔرِتھ، تھپھ دِتھ، ژوٗر کٔرِتھ، پونٛسہٕ انہِ، پتہٕ کرِ سید الشہداء سٕنٛدِس ناوس پٮ۪ٹھ شب تہٕ مجلس، یہِ چھُ ڈبل گۄناہ امہِ پتہٕ۔ الٹہٕ یہِ زینہِ ہا ثواب، ثواب زینہِ نہٕ یہِ، بلکہِ یہِ کیٛاہ زینہِ؟ گۄناہ۔ یہِ زینہِ گۄناہ۔ لہذا گۄناہن ہُنٛد یہِ پیمان چھُ اتہِ نَس بدلان۔ امام حسین فرماوان، اگر کانٛہہ گۄنہو ذٔریعہٕ تھوٚد مقام یژھِ رٹُن، کینٛہہ ہیٚکہِ نہٕ رٔٹِتھ۔ خۄداے دِیَس نہٕ اتھ مقامس واتنہٕ کِہیٖنۍ۔ اکھ طٲلبہِ علم کرِ نقل، پتہٕ رٹہِ بٔڑۍ بٔڑۍ سیٖٹ، پتہٕ بنہِ ڈاکٹر، پتہٕ بنہِ انجینئر۔ یہِ کَمہِ سۭتۍ بنیو یہِ ڈاکٹر تہٕ انجینئر؟ گۄناہ کٔرۍ کٔرۍ۔ گوٚو نا گۄناہ کٔرۍ کٔرۍ۔ شیخ سعدی چھُ فرماوان، خشت اول چون نہد معمار کج، تا ثریا می‌رود دیوار کج۔ اگر کٕنہٕ کنہِ ہٕنٛز لۄکٕٹ کٔنۍ یۄس بۄنہٕ کنہِ کٕنہٕ کنہِ لگان چھےٚ، کنہِ کُرسی لگان چھےٚ، اگر دٔسِل کھالہِ سۄے کنہِ کُرسی ہٕنٛز کٔنۍ ۂج، ۂج کھالہِ۔ اگر یہِ دیوار ہیوٚر کھسہِ تا ثریا، اگر یہِ دیوار آسمانس تام تہِ کھسہِ، اتھ ژلہِ نہٕ سُہ حجر، کیازِ امِچ بُنیاد کتھ پٮ۪ٹھ ٲس؟ حجرس پٮ۪ٹھ۔ ییٚمہِ رِشتٕچ بُنیاد اَپزِس پٮ۪ٹھ آسہِ، سُہ رِشتہٕ چھُنہٕ پھبان۔ ییٚمہِ علمٕچ بُنیاد نقلس پٮ۪ٹھ آسہِ، چاپلوسی پٮ۪ٹھ آسہِ، سُہ علم چھُنہٕ پھبان کِہیٖنۍ۔ یُس تٲجِر دھوکہٕ دی دی دولت جمع کرِ، تٔمۍ سٕنٛز تجارت چھَنہٕ نفع دِوان تٔمِس کِہیٖنۍ۔ یی فرماوان امام حسین کٔمِس؟ عمر سعدس۔ عمر سعد، ژےٚ چھی گۄناہ کرُن، ژےٚ چھی میون خوٗن ہارُن۔ میانہِ خوٗنہٕ ہارنہٕ پتہٕ چھے ژےٚ اَکہِ شہرٕچ گورنری۔ بہٕ چھُسے وَنان، حسین ابن علی چھی وعدٕ کران، کینٛہہ واتکھ نہٕ، کینٛہہ رٹکھ نہٕ گورنری۔ یہِ چھُ کربلہُک پیغام اَسہِ برونٛہہ کنہِ۔ گوٚو ضروٗری چھُنہٕ اگر مقصد صاف آسہِ، أسۍ ہٮ۪کو کانٛہہ تہِ وَتھ استعمال کٔرِتھ۔ نہ، نیک مقصد خٲطرٕ گژھِ نیک وَتھٕے یِنۍ استعمال۔ نیک مقصد خٲطرٕ گژھِ نہٕ غلط وَتھ استعمال گژھٕنۍ کِہیٖنۍ۔ رشیاہَس منٛز اوس یِمن پتھ کالہِ یِم سٹیلِن۔ سٹیلِنن دوٚپ، بہٕ ہسا کرٕ مساوات قٲیِم، اِکویلٹی قٲیِم۔ تٔمۍ نیوٗ لُکہٕ لچھا مٲرِتھ، بہٕ ہسا کرو اِکویلٹی قٲیِم۔ نتیٖجہٕ کیٛاہ درٛاو تَمیُک؟ گوٚو، نیک مقصد خٲطرٕ چھُنہٕ ضروٗری پرٛٮ۪تھ کانٛہہ وَتھ کرو استعمال۔ نیک مقصد خٲطرٕ گژھِ نیک وَتھٕے استعمال گژھٕنۍ۔ یِہوٚے ووٚن امام حسینن دوٚیِم جملہٕ عمر سعدس، عمر سعد، یُس تہِ انسان کُنہِ چیٖز کہِ وۄمید سۭتۍ دپہِ، وۄمید مےٚ گژھِ یہِ چیٖز میلُن، پتہٕ کرِ گۄناہ، خۄداے چھُ تٔمِس سُہ چیٖز نِوان تھپہِ۔ صدام حسینن کۭتیاہ مومنیٖن کٔرۍ قتل عراقس منٛز، پننہِ کمہِ خٲطرٕ؟ اقتدار خٲطرٕ۔ مگر بالآخر، ٲخٕر کار آو صدامس تہِ اقتدار نِنہٕ، پتہٕ آو ٹرنچ منٛزٕ ہیوٚر کھالنہٕ۔ فرعونن کۭتیاہ ساس لُکھ مٲرۍ پننہِ اقتدار خٲطرٕ، مگر وقتہٕ سان، وقتہٕ وِزِ آو فرعون تہِ نیست نابوٗد کرنہٕ۔ یۄس أسۍ پنٕنۍ انرجی، پنُن طاقت لُکھ رٲضۍ کرنس پٮ۪ٹھ خرٕچ چھِنہ کران، تمہِ کھۄتہٕ اگر نٮ۪صفٕے اَسہِ خۄدا رٲضۍ کرنس پٮ۪ٹھ خرٕچ آسہِ ہا کوٚرمُت، سٲنۍ حالت آسہِ ہا نہٕ یہِ کِہیٖنۍ۔ اگر انسانس دوس روشہِ، بوے روشہِ، ہمساے روشہِ، کانٛہہ تہِ روشہِ، انسان رزوُن چھُ واریاہ مُشکِل، مگر خۄدا رزوُن کیٛاہ چھُ؟ آسان۔ خۄدا رزوُن چھُ ساروی کھۄتہٕ سہل۔ انسان چھُنہٕ رٲضۍ گژھان زٕہٕنۍ تہِ۔ انسانس کر ژٕ خبر کیٛاہ تہِ، انسان رزوُن چھُ مُشکِل، خۄدا رزوُن چھُ واریاہ سہل۔ توے چھِ أسۍ نا ونان، دعایہِ کُمیلسٕے منٛز چھا یہِ، یا سریع الرضا۔ خۄدایا، ژٕ چھُکھ سُہ یُس جلدی چھُ رٲضۍ گژھان۔ انسان چھُنہٕ جلد رٲضۍ گژھان کینٛہہ۔ خۄدا چھُ جلدی رٲضۍ گژھان۔ خۄداے رٲضۍ کرُن چھُ واریاہ آسان۔ پٔرِو صلواتھا۔ گوٚو، یوٚتامَتھ گوٚو یہِ ثٲبِت کہِ کربلاہُک یہِ واقعہ چھُ پیش آمُت اَمے موٗجوٗب تاکہِ لُکھ لبن ہدایت۔ مگر دُنیاہَس منٛز چھِ تٲریٖخن اَسہِ تِم تہِ واقعات ہٲومٕتۍ، کانٛہہ اِنسان اوس گۄڈٕ ہدایتَس پٮ۪ٹھ، زندگی گُزٲرٕن ہدایتَس پٮ۪ٹھ، مگر ٲخرَس پٮ۪ٹھ ییٚلہِ موٗد، ہدایتَس پٮ۪ٹھ موٗد نہٕ۔ یہِ اوس نا حضرت یعقوب علیہ الصلوۃ والسلام پننٮ۪ن شُرٮ۪ن کران نصیحت، میانیو شُریو، اتقوا اللہ، خۄدایَس کھوٗژِو، ولا تموتن الا وانتم مسلمون۔ تیٖتِس کالس مٔرۍزیو نہٕ، مگر مُسلمانٕے مٔرۍزیو۔ کربلا چھُ اَسہِ زٕ چیٖز ہاوان۔ بیٛاکھ سبق کربلا پٮ۪ٹھ۔ کینٛہہ نفر ٲسۍ تِم، یِم پوٗرٕ زندگی ہدایتس پٮ۪ٹھ ٲسۍ، مگر پتہٕ لوٚگُکھ امتحان، پتہٕ لوٚگُکھ فلٹر، پتہٕ لٔجِکھ چھٲنۍ، مگر اینڈس درٛاے نہٕ امتحانس پاس، نیران نیران گٔے بٲطِل، نیران نیران پھٔٹۍ جہنمس۔ کانٛہہ نفر چھُنہ 60 ؤرین پٔرٕن نٮ۪ماز، 60 ؤرین اوس دٲرِس پتہٕ پتہٕ، ٲخرس پٮ۪ٹھ اوسُس پوٚز اکھ ونُن۔ ییٚلہِ 60 وُہُر گوٚو، 90 وُہُر گوٚو، 100 وُہُر گوٚو، ٲخرس پٮ۪ٹھ اوسُس پوٚز ونُن۔ یہِ پوٚز چھُ آسان خۄداے سُنٛد امتحان أمِس۔ اگر اتٮ۪ن پاس درٛاو تہٕ ٹھیٖک، پاس درٛاو نہٕ، أمِس چھِ یِم 60 ؤرین ہٕنٛز سٲرٕے عبادت ٹھس کٔرِتھ پٮ۪وان ییٚتی، پانہٕ گژھان ژھوٚرُے، پتہٕ گژھان جہنمس۔ یہِ کوٗتاہ خطرناک مسلہٕ چھُ۔ أتھۍ قصس چھِ ونان العدیلہ عند الموت، یعنی مرنہٕ وِزِ ایمان پیوٚن ییٚتی، پانہٕ ژلُن ژھوٚرُے۔ یہِ چھُ ہٮ۪کان بٔنِتھ۔ کربلاہن چھِ یِم مثالہٕ ہاومژٕ۔ حضرت حُر پوٗرٕ زندگی کتھ پٮ۪ٹھ گُزٲرٕن؟ یزیدس پتہٕ پتہٕ گُزٲرٕن نا بٲطلس سۭتۍ۔ امام حسینس تہٕ حقس سۭتۍ کوٗتاہ ٹایم دیُتُن؟ اکھ دۄہ، اوٚڑ دۄہ، 2-3 گٲنٛٹہٕ۔ 2-3 گھنٹہٕ۔ پوٗرٕ زندگی 50 وُہُر تہِ آسہِ ہا ہورٕ، مےٚ چھَنہٕ پَے کٔژ وُہُر اوس۔ 55 وُہُر تہِ آسہِ ہا، مُمکِن چھُ 60 وُہُر تہِ ما آسہِ ہا۔ کیٛازِ سید الشہداء چھُ پانہٕ کٔژ وُہُر کربلاہَس منٛز؟ 57 وُہُر۔ 57 وُہُر ریش سفید۔ ہورٕ تہِ آسہِ ہا تیُتُے، کیٛازِ کمانڈر چھُ اَکہِ لشکرُک۔ پنٕنۍ پوٗرٕ زندگی گُزٲرٕن بٲطلس پٮ۪ٹھ، ٲخرس کارس بنیو تیُتھ نفرا کہِ بٔڑۍ بٔڑۍ عٲلِم، بٔڑۍ بٔڑۍ فقیٖہ، بٔڑۍ بٔڑۍ ؤلی خۄداے چھِ وٕنکیٚنس ہۄرٕ سٕنٛزِ قبرِ پٮ۪ٹھ گژھان، پتہٕ چھِ دپان، یا ہۄر، سٲنۍ سُفٲرِش کٔرۍ زِ سٲنِس مولا امام حسینس نِش۔ بٔڑۍ بٔڑۍ فقیٖہ چھِ پنُن سر جُکاوان حضرت ہۄرٕ سٕنٛزِ قبرِ پٮ۪ٹھ، ییٚمۍ ہۄرن پنٕنۍ پوٗرٕ زندگی بٲطلس سۭتۍ گُزٲر، مگر ٲخری 2 گٲنٛٹہٕ، 3 گٲنٛٹہٕ گُزٲرِن کٔمِس سۭتۍ؟ حقس سۭتۍ، امام حسینس سۭتۍ۔ تِمو 3 گٲنٛٹو کھول رتھِ حضرت ہۄر۔ 3 گٲنٛٹو کھول رتھِ حضرت ہۄر۔ گوٚو مسلہٕ چھُ، ییٚلہِ ژٕ ہدایتس پٮ۪ٹھ چھُکھ، ژٕ گژھکھ ٲخرس تام أتھۍ ہدایتس پٮ۪ٹھ روزُن۔ یہِ چھُ کربلا ہیٚچھناوان۔ ہۄرس مُقابل چھِ کینٛہہ نفر تِم تہِ، یِم امام حسینس سۭتۍ درٛایے گۄرے محرم برونٛٹھٕے۔ ہتن منٛز ٲسۍ لُکھ امام حسینس سۭتۍ۔ مےٚ چھُ اَکہِ کِتابہِ ہُنٛد اکھ الگ نقل یتھ ڈایری پٮ۪ٹھ لیوٗکھمُت۔ یہِ چھُ دۄن مُجتہدن ہٕنٛز، یہِ ہسا یہِ، تتھ ونو أسۍ تحقیٖق اکھ۔ ییٚتٮ۪ن ونہٕ بہٕ یہِ ضمنن کہِ مشہوٗر چھُ شہدائے کربلا کٔژ چھِ؟ 72۔ شیخ مفید تہٕ شیخ صدوق لیکھان شہدائے کربلا چھِ 170۔ بیٛاکھ چھُ آیت اللہ ذبیح اللہ محلاتی۔ أمۍ چھِ بٔڑ بارٕ کِتابا اکھ لیٖچھمٕژ، بہتریٖن تحقیٖق کٔرمٕژ۔ کِتاب چھُ ناو فرسان الحجا۔ یہِ چھُ لیکھان شہدائے کربلا ہٕنٛز اصلی تعداد چھِ 234۔ چھا صحیح کتھ؟ شہدائے کربلا ہٕنٛز اصلی تعداد کۭژاہ چھِ؟ 200۔ امیُک مطلب گوٚو، ییٚلہِ سید الشہداء کربلا کُن درٛامُت چھُ، أمِس چھِنہٕ ٲسمٕتۍ کمٕے نفر سۭتۍ کینٛہہ، أمِس چھِ واریاہ ٲسمٕتۍ سۭتۍ۔ ییٚلہِ تِمن باسیو، یا رُکووُکھ أکِس جایہِ، تتھ صحراوس منٛز، ییٚتہِ نہٕ وۄنۍ آب تہِ چھُ کِہیٖنۍ، ییٚتہِ نہٕ سایہِ تہِ چھُ کِہیٖنۍ، ییٚتہِ نہٕ کِہیٖنۍ تہِ چھُ، بیٚیہِ ہا مارن وۄنۍ ییٚتہِ، أڑۍ ژٔلۍ واپس۔ اَڑٕ وَتہِ ترٛوو اَڑیو ساتھ، اَڑٕ وَتہِ ترٛوو اَڑیو ساتھ۔ کم کینٛہہ، یِم لالچہِ درٛامٕتۍ ٲسۍ۔ گوٚو، کربلا چھُ اَسہِ ٲییٖنہٕ ہاوان کہِ کینٛہہ لُکھ چھِ تِم، یِم ہمیشہِ ٲسۍ حقس سۭتۍ، اینڈس گٔے بٲطل۔ کینٛہہ لُکھ چھِ تِم، یِم ہمیشہِ ٲسۍ بٲطلس سۭتۍ، اینڈس کیٛاہ درٛاے؟ حق۔ مثال کٔمۍ سٕنٛز چھِ اَتٮ۪ن؟ حضرت ہۄرٕ سٕنٛز کھۄتہٕ چھِ بیٛاکھ مثال۔ حضرت ہۄر آو صُبحٲے۔ صبحِ عاشورہ رلیو کٔمِس سۭتۍ؟ حضرت امام۔ پتہٕ گوٚو صُبحٲے شہیٖد تہِ۔ کٔژ تام مِنٹھٕے گُزٲرِن سید الشہداء سۭتۍ۔ مگر مثال چھِ تِمن دۄن باین ہٕنٛز، یِم مےٚ پٔتمِس عشرس منٛز تہِ بیان کوٚرمُت چھُ۔ تِم زٕ بٲے، أکِس چھُ ناو سعد، بیٚکِس چھُ ناو ابا الحتوف۔ یِم چھِ زٕ بٲے، یِم ٲسۍ خوارجو منٛز۔ یِم ٲسۍ امیر المومنینس خلاف، یِمو جنگ لوٚڑمُت چھُ، یِم امام حسن مجتبیٰ ہس خلاف روٗدمٕتۍ چھِ۔ کربلاہس منٛز رلے عمر سعدس سۭتۍ، اتہِ تہِ روٗدۍ امام حسینس خلاف تیٖر چلاوان صبح پٮ۪ٹھٕ۔ وۄنۍ دِگرُک وقت ووت، سید الشہداء روٗد کُنُے زوٚنُے، تیٖرن ہٕنٛز برسات چھےٚ گژھان۔ امام حسین چھُ وۄنۍ ٲخری 10 منٹ چھِ، ٲخری دِگرُک وقت چھُ، بس 10 یا 15 منٹ چھُ، سید الشہداء یی شہیٖد کرنہٕ۔ امہِ وِزِ دپان، تٲریٖخ لیکھان، امام حسینن دِتۍ ترٛےٚ آلو امہِ وِزِ۔ کیٛاہ کیٛاہ؟ هل من ذاب، چھا کانٛہہ یِنہٕ وولا، ؤلِو۔ هل من مغیث، چھا کانٛہہ بوزن وولا، ؤلِو بوٗزِو میون۔ هل من معین، چھا کانٛہہ مددگارا، ؤلِو کٔرِو دیٖنس مدد۔ دپان یِم زٕ بٲے بارٕنۍ، أکِس چھُ ناو سعد، بیٚکِس چھُ ناو ابا الحتوف، یِمو بوٗز یہِ آلو دِگرٕ کہِ وقتہٕ وۄنۍ۔ یِمن گوٚو امہِ آلوٕ سۭتۍ دِلس تغیٖر۔ سعد چھُ ونان ابو الحتوفس، ابو الحتوف ونان سعدس، بوے ونان بٲیِس، دپان چھُس، یا بایا، اسہِ ہا گُزٲر پنٕنۍ پوٗرٕ زندگی بٲطلس سۭتۍ۔ پنٕنۍ پوٗرٕ زندگی گُزٲر بٲطلس سۭتۍ۔ وۄنۍ ہا چھُ حق ژھانڈان۔ اسہِ ہا چھِ پننہِ جایہِ پاے، یہِ تہِ چھُ حقس پٮ۪ٹھ، بوے تہِ اوسُس حقس پٮ۪ٹھ، مول تہِ اوسُس حقس پٮ۪ٹھ۔ أسۍ ہا روٗدۍ ہمیشہِ حقس مُقابل۔ چھُنہ صلاح وۄنۍ بچاوو ٲخرس پٮ۪ٹھ پنُن ایمان؟ چھُنہ صلاح ٲخرس پٮ۪ٹھ رلو حقس سۭتۍ؟ یِمو کیٛاہ کوٚر؟ یِمو ترٛوو أتی یہِ ٹھِپ ٹھاپ سورُے یزیدی، بس رلے کٔمِس سۭتۍ؟ حضرت امام۔ پوٗرٕ زندگی کتھ پٮ۪ٹھ گُزٲر یِمو؟ بٲطلس پٮ۪ٹھ۔ حقس سۭتۍ ییٚلہِ رلے، کۭتِس کالس روٗد حقس سۭتۍ؟ 10 منٹ تہِ نہٕ وۄنۍ کِہیٖنۍ۔ یُتھُے آے، مگر یِم چھِ پانہٕ ؤنۍ بٲے بارٕنۍ کتھ کران، دِگرُک وقت چھُ، بوے ونان بٲیِس، "ہیو، اسہِ ہا مٲرۍ أمِس صُبح پٮ۪ٹھ واریاہ۔ اسہِ ہا چلٲے أمِس تیٖر واریاہ، اسے ہا روٚٹ أمِس آب، اگر نہٕ اسہِ پانہٕ کوٚرمُت تہِ آسہِ ہے، مگر أسۍ ٲسیا شریٖک اتھ منٛز کِنہٕ نہ؟ بوے ونان بٲیِس، سعد ونان ابوالحتوفس، دپس، ابوالحتوف، یہِ بخچا اسہِ؟ ابوالحتوف واپس ونان، اہن بخچا، یہِ ہا چھُ ہُمۍ سُنٛد نُمایندٕ، ییٚلہِ سُہ بخچان، یہِ کیوں نہ بخچن؟ یہِ کون بخچن؟ یُتھُے درٛاے، دیُتہس آلو، حسین، أسۍ آیہِ ژیٖرۍ وۄنۍ۔ کیٛازِ ہورٕ کر آو؟ صُبحٲے۔ أسۍ آیہِ ژیٖرۍ، اَسہِ کرکھٕ قبوٗل؟ امام حسینن کوٚر تبسم امہِ وِزِ تہِ، خوٗن چھُس جۄیہِ جۄیہِ وسان۔ سید الشہداء حضرت امام حسین علیہ السلامن ترٛایہِ پنٕنۍ بازو مبارک زٕ یلہٕ، ؤلِو، بہٕ چھُس تُہنٛدے خٲطرٕ۔ یہِ کربلا چھُ ہدایتے خٲطرٕ، یِم زخم چھِ تُہنٛدے خٲطرٕ، یہِ سورُے چھُ تُہنٛدے خٲطرٕ۔ ؤلِو، یان یِم آیہِ نالہٕ موت کرنہِ، پٔتۍ کِنۍ آیہِ تیٖر زٕ، أتی گٔے امام حسینہِ کۄچھِ منٛز شہیٖد۔ وۄنۍ ییٚلہِ کۄچھِ منٛز سید الشہداہس چھُ، یہِ چھُ سعد ونان ابوالحتوفس، ابوالحتوف ونان سعدس، ونان چھُس، بایا، وٕچھ تھا قسمت، اینڈس کیٛاہ اوس اسہِ قسمت؟ وٕچھ تھا قسمت، أسۍ ہا رٔٹۍ سید الشہداہن پننہِ کۄچھِ منٛز۔ یہِ اوسا قسمت؟ ییٚلہِ وٕنکیٚنس شہدائے کربل ہُنٛد لسٹ پران چھِ، سُہ لسٹ وٕچھان چھِ، تتھ لسٹس منٛز چھُ یِمن دۄن بٲے بارنٮ۪ن ہُنٛد ناو لیکھِتھ، حضرت سعد علیہ السلام، حضرت ابوالحتوف علیہ۔ گوٚو کربلہُک بیٛاکھ پیغام بوز، بیٛاکھ سبق بوز کربلہُک، کہ اگر کانٛہہ انسان پننہِ پوٗرٕ زندگی بٲطلس پٮ۪ٹھ آسہِ، مگر ٲخرس پٮ۪ٹھ لگٮ۪س امتحان اکھ، فلٹر لگٮ۪س، چھٲنۍ لگٮ۪س، وٕچھو اتھ امتحانس نیرا پاس کِنہٕ۔ یِمن بٲے بارنٮ۪ن لوٚگ اینڈس امتحان، اینڈس درٛاے پاس، وٕنکیٚس شہدائے کربلاہن منٛز۔ ژٕ تہٕ بہٕ اگر 90 ؤرین عبادت کرو، 90 نہٕ کینٛہہ، 900 ؤرین تہِ کرو عبادت، أسۍ واتوٕ شہدائے کربلا ہٕنٛدِس مقامس؟ کٕہٕنۍ واتہِ نہٕ، کٕہٕنۍ واتی نہٕ شہدائے کربلا ہٕنٛدِس مقامس، واتی نہٕ تور کانٛہہ۔ یہِ چھُ مقام واریاہ زیادٕ تھوٚد، واریاہ تھوٚد۔ یعنی أسۍ واتو نہٕ سعد نِس تہٕ ابوالحتوف سٕنٛدِس مقامس۔ یعنی یِم دِگرس تام امام حسینس مُخٲلف ٲسۍ، تِہنٛدِس مقامس تہِ ہٮ۪کو نہٕ وۄنۍ أسۍ وٲتِتھ، کیٛازِ تِمو چھِ ٲخری مِنٹ گُزٲرمٕتۍ امام حسینس سۭتۍ۔ گوٚو مُہِم کیٛاہ چھُ وۄنۍ؟ راتھ ووٚن مےٚ کہِ امام حسین آوٕے ہدایتہٕ خٲطرٕ۔ ہدایت خٲطرٕ ییٚلہِ آو، کربلہٕکیو سبقو منٛز چھُ اکھ سبقہ سبقہِ ہدایت۔ ہدایت گٔے تیٚلہِ ییٚلہِ انسان روزِ تہِ ہدایتسٕے پٮ۪ٹھ، مرِ تہِ کتھ پٮ۪ٹھ؟ ممکن چھُ کانٛہہ گُزارِ پنٕنۍ پوٗرٕ زندگی ہدایتس پٮ۪ٹھ، حقس پٮ۪ٹھ، مگر اینڈس کیٛاہ مرِ؟ بٲطل۔ تہٕ ممکن چھُ کانٛہہ آسہِ پننہِ پوٗرٕ زندگی بٲطلس پٮ۪ٹھ، اینڈس کیٛاہ روزِ؟ حقس پٮ۪ٹھ، نیران نیران روزِ حقس۔ تٲریٖخن چھِ واریاہ مثال دِژمٕژ۔ اکھ صحابیہ اکھ اوس، یہِ اوس ہمہِ، أمِس اوس ناو ثعلبہ، ثعلبہ انصاری۔ یہِ اوس ہمیشہِ یِوان بخدمت رسالت مآب سرور کائنات حضرت محمد مصطفیٰ۔ یہِ اوس غریٖب صحابی۔ غریٖب صحابی۔ یہِ اوس ہمیشہِ یِوان رسول کریٖمس نِش، یا رسول اللہ، بہٕ چھُس غریٖب، وۄنۍ دعا کرتم، گوٚژھُس اوسُد حالٕے بنُن۔ یا رسول کریٖمن فرمونس، ہتا ثعلبہ، ثعلبہ، ژٕ نہ چھُکھ نہٕ غریٖب کینٛہہ، کماوان چھُکھ، زینان چھُکھ، کھٮ۪وان چٮ۪وان چھُکھ، یہِ چھَنہٕ غربت کینٛہہ۔ بہتر چھُ تَمہِ دولت کھۄتہٕ، یَتھ دولتس منٛز نہٕ پتہٕ شُکر ہیٚکہِ کٔرِتھٕے، تَمہِ کھۄتہٕ بہتر چھُ انسان مِڈل کلاسٕے آسُن۔ چھا ٹھیٖک؟ منٛزٕ باگے آسُن، یَتھ منٛز نہٕ پتہٕ یہِ شُکر ہیٚکہِ کٔرِتھ کِہیٖنۍ۔ دوٚپُس، نہ جناب، مےٚ چھُ شوق، شُرۍ گٔژھِم، اولاد گٔژھِم زبردست عٲشن تہٕ آرامن منٛز۔ ییٚلہِ وۄنۍ رسول کریم تنگ اوٚنُن، رسالت مآب صلی اللہ علیہ وآلہ وسلمو تُلۍ پنٕنۍ دستہٕ مبارک زٕ خۄدایس کُن، دوٚپُس، خۄدایا، یہِ چھُ آمُت۔ ییٚلہِ وۄنۍ رسول کریم اتھٕ زٕ تُلہِ، رسول نازنین دعا کرِ، سُہ دعا گژھِ قبوٗل۔ خۄدایا، ییٚمِس دِ پھِرِ پھِرِ، ییٚمِس دِ پھِرِ پھِرِ۔ بس، خۄدایَن کوٚر دعا قبوٗل۔ اکھ نفرا اکھ اوس، سُہ اوس أمِس پیٚتٕر پیٚتٕر کیٛاہ تھانٮ۪تھ، تٔمۍ نیوٗ یہِ منٛگہٕ تہٕ سُہ گُزریو پانہٕ، تٔمِس سٲرٕے دولت لڑے أمِسٕے ثعلبس۔ بس، پھوٚٹ یہِ دولتس منٛز۔ اتھ دولتس کیٛاہ کوٚرُن؟ ہیوٚتُن أکِس جایہِ بنووُن کٹن ہُنٛد فارم، بیٚکِس جایہِ بنووُن کیٛاہ تام، بیٚکِس جایہِ بنووُن باغ، خۄدا نِس برکت اتھ باغس۔ یہِ گوٚو امیر، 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 امیر۔ مگر یہِ اوس نا حقس پٮ۪ٹھ، چونکہ صحابی اوس رسول کریم سُنٛد۔ ہمیشہِ اوس رسول کریمس پتہٕ کنہِ نماز پران۔ پرٛٮ۪تھ ٹایمہ اوس بانگ ٲسۍ وُنہِ پرنے آسان، ثعلبہ اوس آسان مسجد منٛز مصلیٰ بچھومُت، ووتمُت اوس ثعلبہ آسان، ووتمُت۔ وُنہِ ٲس بانگ پرنے آسان۔ مگر وۄنۍ ییٚلہِ یہِ امیر بنیو، وۄنۍ ییٚلہِ بزنس ہُریو، ثعلبہ چھُنہٕ وۄنۍ پرٛٮ۪تھ دۄہ ہٮ۪کان مسجد یِتھ کینٛہہ۔ وۄنۍ چھُ یہِ شامس شامس مٔنٛزۍ مٔنٛزۍ نظر دِوان اور۔ وۄنۍ اَمہِ کھۄتہٕ زیادٕ دولت أمِس پھِرِ پھِرِ آیہِ، وۄنۍ چھُنہٕ یہِ پرٛٮ۪تھ دۄہ ہٮ۪کان مسجد أژِتھ کینٛہہ۔ وۄنۍ چھُ یہِ شبِ جمعہ شبِ جمعہ مسجد یِوان، رسول کریٖمس کران دیٖدارا، نیران۔ وۄنۍ ییٚلہِ زیادٕ دولت ہُرِ، أمۍ ہیوٚت مدیٖنہٕ نٮ۪بر وۄنۍ زٔمیٖن، اَتہِ تہِ بنٲیِن باغ۔ وۄنۍ چھُ زیادٕ بِزی، وۄنۍ چھُ مٔنٛزۍ شبِ جمعہ آسہِ، پرِ نٮ۪مازا رسول نازنیٖنس پتہٕ کنہِ۔ پتہٕ چھِ یی گژھان، چھُنہ؟ ییٚلہِ بٔڑۍ بٔڑۍ پوسٹ رٹو، مگر تربیت آسہِ نہٕ صحیح کِہیٖنۍ، پتہٕ چھِ یی گژھان۔ بٔڑۍ بٔڑۍ بزنس اپناوو، مگر تربیت آسہِ نہٕ صحیح کِہیٖنۍ، پتہٕ چھِ یی گژھان۔ خۄش نصیٖب تِم مٲلۍ، یِم پننٮ۪ن اولادن انن، بس بیٚہناونکھ دٲیرس منٛز، لۄکچار پٮ۪ٹھے آپراونکھ یی۔ خۄش نصیٖب تِم، خۄش بحال تِم۔ تَمہِ وِزِ مورن پتہٕ اتھٕ، ہاے، سانٮ۪ن اولادن چھُنہٕ اوکُن کِہیٖنۍ۔ ییٚلہِ ژٕ بوٚڑ اوس، لۄکُٹ اوسُے اولاد، أمِس کُن تھوٚوُتھ نہٕ عادت۔ دِس نیر گژھ تہٕ ترٛیش بٲگراو ہُتٮ۪ن۔ نیر گژھ تہٕ دٲیرس منٛز بیٚہہ۔ آزا مٔتھۍ زِ خاک گوٚبرا۔ یا وٕچھان چھُنہٕ تہِ لۄکٕٹۍ لۄکٕٹۍ بچہِ، راتھ تہِ اوس ییٚمۍ سُنٛد تۄہہِ بچہِ بِہِتھ۔ ییٚلہِ پتہٕ بٔڑۍ گژھان، أمِس آسان أمِس لۄکچار پٮ۪ٹھ عادت تھوٚومُت۔ پتہٕ دَپان، "ہے، یہِ چھُ خبر کیٛاہ لا مذہب بنیومُت۔" یہِ چھِ چٲنۍ غلطی۔ ژےٚ اوٚنتھن نہٕ یہِ۔ ژٕ بیٚہنَے زِ ہن ییٚتٮ۪ن، پتہٕ وٕچھ زِ ہا۔ ثعلبہ انصاری، أمِس دِژ خۄداوندِ کریٖمن پھِرِ پھِرِ دولت، پھِرِ پھِرِ دولت، پھِرِ پھِرِ دولت۔ وۄنۍ چھُنہٕ یہِ، وۄنۍ ترٛوو أمۍ مسجد تہِ أتی، سورُے أتی، وۄنۍ چھُ سُہ باغس منٛز آسان دۄہ کٮ۪ن ژۄن پہرن۔ زمانہ گُزریو، اکھ آیت گٔے نٲزِل رسول نازنین حضرت محمد مصطفیٰ۔ آیت کیٛاہ گٔے نٲزِل؟ یا رسول اللہ، یِمن لوٗکن ؤنِو، اتھ مالس کٔڑِو وۄنۍ زکوٰۃ۔ مالس کٔڑِو وۄنۍ۔ رسول کریٖمن کوٚڑ لسٹ، اسہِ کُس کُس چھُ أمیٖر صحابیو منٛز، فلٲنۍ، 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 فلٲنۍ۔ ٹھیٖک چھُ۔ تَس ژٕ گژھ أمِس ثعلبس، دَپُس، زکوٰۃ چھُے رسول کریٖم منٛگان، یُس یہِ مال چھُ، دَچھ باغ چھِ، کِشمِش چھِ، کیٛاہ تام چھِ، کیٛاہ تام چھِ، اَتھ دِ زکوٰۃ۔ ؤتھۍ تہٕ گٔے۔ یُتھُے نفر أمِس باغس منٛز گوٚو، اَتہِ وٕچھُن ثعلبہ یِمن دَچھِ گُرٮ۪ن نہ اورٕ یورٕ کران، یِمن پھَش دِوان۔ دوٚپُس، رسول اللہ چھُے ژھانٛڈان۔ یُتُے ووٚننس گۄڈٕ، رسول اللہ چھُے ژھانٛڈان۔ دوٚپنس، بہٕ چھُس آوُر انسان، وۄنۍ کتہِ پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ تور؟ أمِس ما چھِ پاے بزنس کوٗتاہ خطرناک مسلہٕ چھُ؟ تٔمِس دوٚپُن، کیٛاہ چھُے وَنُن، بہٕ گوس حٲضِر۔ دوٚپُس، رسول کریٖمن ووٚننے زکوٰۃ دِ۔ ثعلبن دوٚپُس، کِس زکوٰۃ؟ کیٛازِ؟ یہِ پننہِ خوٗن پسیٖنے کی کمائی چھےٚ یہِ۔ پننہِ رتہٕ سۭتۍ بنوو مےٚ یہِ باغ۔ بہٕ کیٛازِ دِمہٕ زکوٰۃ؟ دوٚپُس، رسول کریٖمن ووٚنُے خۄداے سُنٛد حُکُم۔ دوٚپُس، نہ، مہربٲنی، تٔمِس ؤنۍ زِ ییٚتہِ نہٕ زکوٰۃ وکوٰۃ کِہیٖنۍ۔ ووٚتھ یہِ آو نفر، ووت بخدمت رسالت مآب، یا رسول اللہ، تٔمۍ کوٚر نہٕ اِنکار، دوٚپُن، زکوٰۃ نہٕ ییٚتہِ کینٛہہ، ییٚتہِ میلہِ نہٕ کِہیٖنۍ۔ رسول کریٖمن پوٚر انا للہ۔ بہٕ اوسُس یی زانان أمِس گژھِ یی، أمِس ہا چھُنہٕ بانہٕ، یہِ پھوٚٹ، یہِ پھوٚٹ۔ کیٛازِ؟ أمۍ وٕچھ دولت، وۄنۍ ڈٔلۍ أمِس عناصری۔ بہٕ اوسُس دپان کہِ أمِس ثعلبہ، ما کر مےٚ مجبوٗر، بہٕ نہ تُلہٕ نہٕ چانہِ خٲطرٕ اَتھٕ زٕ کِہیٖنۍ، بہٕ نہ کرے نہٕ دُعا چانہِ خٲطرٕ۔ کمٕے دولت چھےٚ بہتر یتھ منٛز شُکر یی کرٕ تٔمۍ زیادٕ دولت کھۄتہٕ۔ مگر أمۍ کوٚر نہٕ شُکر۔ مگر اینڈس ییٚلہِ ثعلبہ موٗد، تٔمۍ سُنٛد سُہ سورُے پونٛسہٕ، جایداد، بے اولاد موٗد سُہ، سُہ لوٚگ پتہٕ أکِس کارس أکِس سُہ پونٛسہٕ، تتھ بنٲوٕکھ مسجد ضرار۔ یۄس مسجد پتہٕ منہدم کٔر حضرت رسول اکرمن۔ وٕچھِو، یِہوٚے گوٚو، پنٕنۍ پوٗرٕ زندگی گُزاران کتھ پٮ۪ٹھ؟ حقس پٮ۪ٹھ۔ ییٚلہِ درٛاو، درٛاو کیٛاہ؟ یی چھُ کربلا ہیٚچھناوان کہِ دُنیاہس منٛز چھِ دۄیہِ ژورِ قٕسمہِ لوٗکھ۔ کربلا ونان مےٚ، کربلُک سبق چھُ، سبقو منٛز چھُ اکھ سبقا کربلا مےٚ بوزناوان یہِ کہِ دُنیاہس منٛز چھِ دۄیہِ ژورِ قٕسمہِ لوٗکھ۔ کینٛہہ لوٗکھ چھِ تِم یِم گۄڈٕ پٮ۪ٹھ ٲسۍ ہدایتسٕے پٮ۪ٹھ، روٗدۍ تہِ ہدایتسٕے پٮ۪ٹھ، موٗدۍ تہِ۔ تِم گٔے بُریر ہمدانی ہیوٗ نفر، حبیب ابن مظاہر ہیوٗ نفر۔ یِم ٲسۍ تہِ حقسٕے پٮ۪ٹھ، روٗدۍ تہِ حقسٕے پٮ۪ٹھ۔ بیٛاکھ قٕسم لُکن ہُنٛد چھُ، یِم گۄڈٕ ٲسۍ تہِ بٲطلسٕے پٮ۪ٹھ، روٗدۍ تہِ بٲطلسٕے پٮ۪ٹھ۔ عمر ابن سعد، عبید اللہ ابن زیاد، چھا ٹھیٖک؟ ترٛیٚیِم قٕسم لُکن ہُنٛد، گۄڈٕنیُک قٕسم گوٚو، یِم ٲسۍ تہِ حقسٕے پٮ۪ٹھ، روٗدۍ تہِ حقسٕے پٮ۪ٹھ تہٕ موٗدۍ تہِ حقسٕے پٮ۪ٹھ۔ دوٚیِم قٕسم، یِم گۄڈٕ پٮ۪ٹھے ٲسۍ بٲطلسٕے سۭتۍ، روٗدۍ تہِ بٲطلسٕے سۭتۍ تہٕ موٗدۍ تہِ، حقٕچ مُشک تہِ وُچھُکھ نہٕ کِہیٖنۍ۔ یِم گٔے آیہِ رُک گٔے گاسہٕ مۄکلے۔ ترٛیٚیِم گٔے، یِم گۄڈٕ ٲسۍ بٲطلس پٮ۪ٹھ، اینڈس روٗدۍ حقس سۭتۍ۔ گۄڈٕ گُزٲرٕکھ زندگی کتھ سۭتۍ؟ اینڈس کتھ سۭتۍ دیُت ساتھ؟ حقس۔ بس گٔے عاقبت بخیر گٔیکھ، بس گٔے یورٕ گٔژھتٕے تھوٚد مقام روٚٹُکھ۔ کُس کُس؟ حضرت حر، سعد، ابوالحتوف، یِم گٔے تِم، یِمو بٲطلس سۭتۍ زندگی گُزٲر، اینڈس درٛاے۔ ژوٗرمہِ قٕسمٕکۍ لوٗکھ، ژور قٕسم چھِ۔ ژوٗرمہِ قٕسمٕکۍ لوٗکھ کم گٔے؟ یِم گۄڈٕ پٮ۪ٹھے ٲسۍ حقس پٮ۪ٹھ، اینڈس گوٚکھ تیُتھ اکھ شرع اکھ، اینڈس روٗدۍ بٲطلس سۭتۍ تہٕ موٗدۍ بٲطلس پٮ۪ٹھ۔ ؤنِو کُس چھُ سُہ؟ شمر۔ شمر ابن ذوالجوشن، یہِ اوس حقس ساتھ دِنہٕ وول نفر۔ شمرن اوس جنگِ صفینس منٛز امیر المومنینس ساتھ دیُتمُت۔ امیر المومنین سُنٛد سپاہی اوس حقس سۭتۍ، مگر اینڈس ییٚلہِ اینڈ درٛاو، اینڈس کٔمِس دیُتُن ساتھ؟ بٲطلس سۭتۍ۔ اگر کربلا برونٛہہ 20 ؤری ونہوس شمرس، دوٚپُس، "شمرا، ژےٚ چھے پَے، ژٕ مارہن جناب زہرا سُنٛد گوٚبُر۔" شمر مانیا یہِ کتھ؟ ہے، کیٛاہ گوٚو تۄہہِ؟ بنیا؟ یہِ کیٛاہ ونہِ؟ بنیا؟ ہمیشہِ گژھِ خۄدایس منٛگُن، "ربنا لا تزغ قلوبنا بعد إذ هديتنا۔" خۄدایا، یُتھ نہٕ سانٮ۪ن دِلن اینڈس لگہِ کھَے، اَسہِ تھٲیزِ ییٚتھۍ پٮ۪ٹھ ہمیشہِ۔ یہِ چھُ اکھ اہم مسلہٕ کہِ انسان آسہِ ہدایتس پٮ۪ٹھ، اینڈس نیرِ گمراہ، بس گژھِ بُتھِ جہنمس۔ اینڈس 60 ؤرین پرِ نماز، 60 ؤرۍ نی تیُتھ کارا کٔرِتھ، موٗد تہٕ گوٚو بُتھِ جہنمس۔ گوٚو کربلا چھُ یہِ بیٛاکھ سبق اَسہِ دِوان کہِ ژورِ قٕسمہِ لُکھ چھِ وۄنۍ۔ شمرس ہی لُکھ تہِ چھِ حقس سۭتۍ، اینڈس کتھ دیُتُکھ ساتھ؟ حُرس ہی لُکھ تہِ چھِ بٲطلس سۭتۍ، اینڈس کتھ دیُتُکھ ساتھ؟ حبیب ابن مظاہر ہی لُکھ چھِ، ٲسۍ تہِ حقسٕے پٮ۪ٹھ، روٗدۍ تہِ، موٗدۍ تہِ۔ تہٕ بیٚیہِ عمر ابن سعدس ہی نفر تہِ چھِ، ٲسۍ تہِ بٲطلسٕے پٮ۪ٹھ، روٗدۍ تہِ، موٗدۍ تہِ بٲطلس۔ گوٚو، أسۍ چھِ سٲری ہدایت یافتہ، مگر دعا گژھِ کرُن، خۄدایا، یہِ ہدایت تھٲیزِ اَسہِ ٲخرس تام سۭتۍ، یہِ گژھو أسۍ سورُے ہٮ۪کُن ٹرانسپورٹ کٔرِتھ نِتھ ٲخرت۔ یہِ چھُ اہم مسلہٕ۔ توے اوس اَسہِ بوٚڑ بار مجتہدہ اکھ، حضرت شیخ عباس قمی، ییٚمۍ مفاتیح الجنان چھےٚ سۄمبرٲومٕژ تہٕ اَسہِ چھَنہٕ حوالہٕ کٔرمٕژ۔ تٔمۍ سٕنٛدِس روحس تہٕ باقین مراجعن ہٕنٛدِس روحس کٔرِو ہدیہِ اکھ ثوابِ صلوات۔ شہید امت رہبر انقلاب سٕنٛدِس روحس بیٛاکھ صلوات۔ شیخ عباس قمی، یُتھ ہیوٗ مرد، مرد فقیہ، ییٚلہِ أمِس مرنُن آن نزدیٖک ووت، شیخ عباس قمیَس آسہٕ شیلفس پٮ۪ٹھ کینٛہہ کِتابہٕ، یِم آسہٕ أمۍ پانے لیچھمَژ۔ مران مران ییٚلہِ وٕچھ، دِوان نظر یِمن کِتابن کُن، دِوان نظر یِمن کِتابن۔ پتہٕ ووٚنُن پننٮ۪ن نیٚچوٮ۪ن، یِم کِتاب تُلِو تھوٚد ییٚتہِ نَسن۔ کِتاب تُلِو تھوٚد۔ دوٚپہَس، کیٛازِ بابا، کیٛازِ؟ دوٚپنَکھ، مےٚ چھُ وٕنکٮ۪س سکھ رَنُک ٹایم، مےٚ چھُ ہور نیرُن، مےٚ چھُ ٲخری لمحہٕ وٕنکٮ۪س، ٲخری لمحہ۔ بہٕ چھُس یِمن کِتابن کُن وٕچھان، مےٚ چھُ گژھان پراؤڈ فیل۔ بہٕ چھُس پننہِ جایہِ کران فخر محسوٗس، پانہ وٕچھ تہٕ کٲم کیٛاہ چھے کٔرمٕژ۔ بہٕ چھُس دَپان، بہٕ گوٚژھ نہٕ اینڈس گژھُن تکبرس منٛز مُبتلا، ٲخرس گوٚژھ نہٕ جہنمس بہٕ تہِ گژھُن۔ اکھ اہم مسلہٕ چھُ ہدایتس، تہٕ کربلا چھُ یِہوٚے پیغام دِوان کہِ مُمکِن چھُ کانٛہہ اِنسان آسہِ پننہِ پوٗرٕ زندگی ہدایتس پٮ۪ٹھ، حقس پٮ۪ٹھ، اینڈس مرِ بٲطلس پٮ۪ٹھ، اینڈس مرِ بٲطلس پٮ۪ٹھ۔ بہٕ دِمہٕ وۄنۍ ترٛٮ۪ن نفرن ہٕنٛز مثال۔ اَمے کِتابہِ فرسان الحجہ پٮ۪ٹھ چھِ یہِ کِتاب اکھ، یہِ چھِ لیٚچھمٕژ آیت اللہ ذبیح اللہ محلاتی، یِمو ترٛیٚیو نفرو پتہٕ دِمہٕ ربہِ مُصیٖبت تہِ۔ اسہِ چھےٚ پَے، کربلہُک گۄڈٕنیُک شہیٖد کُس چھُ، یُس گۄڈٕ کوٚڑ امام حسینن؟ أڑۍ وَنان اَکہِ رٮ۪وایتہِ منٛز حضرت علی اکبر، أڑۍ دَپان حضرت حُر، أڑۍ دَپان باقٕے۔ بہرحال، ٲخری شہیٖد کُس چھُ کربل، یُس اینڈس ساروی پوٚتُس کُس گوٚو شہیٖد؟ حضرت امام۔ امام حسینس پتہٕ چھِ ترٛےٚ نفر شہیٖد گٔمٕتۍ۔ تِہُنٛد ناو تہِ چھُ شہدائے کربلاہن منٛز۔ چھِ عجیٖب کتھ اکھ۔ یِم چھِ تِم ترٛےٚ نفر، یِم ٲسۍ تہِ حقسٕے پٮ۪ٹھ، روٗدۍ تہِ حقسٕے پٮ۪ٹھ، موٗدۍ تہِ، اینڈس میوٗلُکھ موقعہٕ تہِ۔ امام حسینس پتہٕ میوٗل یِمن موقعہٕ، یِم کرہن لگجریس لایف گُزارہن امہِ پتہٕ۔ یِمو ٹھُکرٲو زندگی، دوٚپُکھ، نہ، اتھ زندگی نہٕ وۄنۍ کانٛہہ مزٕ یتھ منٛز نہٕ حسین آسہِ۔ مثال چھِ یِمن ترٛٮ۪ن ہُنٛد ضروٗری دِنۍ۔ اکھ شہیٖدا اکھ چھُ کربلہٕکیو شہیٖدو منٛز، یِم چھِ ترٛےٚ شہیٖد۔ یِمو ترٛیٚیو منٛز گُزریو، گوٚو شہیٖد اکھ، سُہ گوٚو امام حسینس پتے شہیٖد۔ اَمے عاشوٗر کہِ دۄہ گۄڈٕ گوٚو سید الشہداء شہیٖد، تَمہِ پتہٕ گوٚو سُہ شہیٖد۔ خیمن نار دِتھ گوٚو سُہ شہیٖد۔ تٔمۍ سُنٛد ناو تہِ چھُ شہدائے کربلاہن منٛز وٕنکیٚس یِوان لیکھنہٕ۔ بیٛاکھ شہیٖدا چھُ، سُہ گوٚو کربلا پتہٕ 6 ریٚتۍ شہیٖد۔ 6 ریٚتۍ۔ تٔمۍ سُنٛد ناو تہِ چھُ شہدائے کربلاہن منٛز۔ ترٛیٚیِم چھُ، یُس کربلا پتہٕ، امام حسین نہِ شہادتہٕ پتہٕ اکہِ وٕہٕرۍ شہیٖد گوٚو، تٔمۍ سُنٛد ناو تہِ چھُ شہدائے کربلاہن۔ بہٕ وَنہٕ کِتھ پٲٹھۍ۔ اکھ نفرا چھُ حضرت سوید ابن عمرو، کوفُک بُڈٕ موہنیوٗ اکھ، بُزرگ، 82 وُہُر بُڈٕ۔ حضرت سوید ابن عمرو، یہِ چھُ واریاہ کمزور۔ یہِ تہِ اوس امام حسینس لشکرس سۭتۍ۔ دپان صُبحٲے نِکۍ نِکۍ گاشہِ پتے، یا مثال، یہِ دُہٕچ چھُنہ وۄنۍ صُبحُک بریک فاسٹ کران 8:30، 9 بجے۔ روزِ عاشورہ سوٗز امام حسین علیہ السلامن اکھ گروپ اکھ لڑنہِ صُبحٲے۔ تتھ گروپس تھووُن بُتھِ لیڈر یِہوے سوید ابن عمرو۔ أسۍ ییٚلہِ کُنہِ ساتہٕ ناو چھِ بچن کران، پتہٕ دپان چھِ، "وۄنۍ کیٛاہ ناو کروکھ؟" سوید، یہِ چھُ کربلہٕکیو شہیٖدو منٛز اکھ شہیٖد۔ مےٚ وُچھ نہٕ کٲنٛسہِ بچس سوید ناو۔ سیٖن واو یے دال، سوید۔ سوید ابن عمرو، یہِ چھُ کوفُک۔ بیٚیہِ وَنو بہٕ، اکثریت چھِ کوٗفی۔ شہدائے کربلن منٛز چھِ اکثریت کٕہٕنٛز؟ کوٗفین ہٕنٛز۔ یہِ چھُ اکھ بوٚڑ مرحلہ اکھ، وَنہٕ بہٕ کُنہِ ساتہٕ۔ سوید ابن عمرو، 82 وُہُر شہیٖدا اکھ، ییٚلہِ صُبحٲے امام حسینن سوٗز، أمۍ تھوو لۄکُٹ اکھ خنجر یپٲرۍ ژوٗرِ، تلوار اتھس کٮ۪تھ، خنجر یتھ منٛز ژوٗرِ۔ یِمو ووٚنُس، "سویدا، یہِ خنجر کتھ لٔگی ژےٚ؟" دوٚپنکھ، "آ، تُہۍ چھِو لۄکٕٹۍ، نظر گژھِ دوٗر ترٛاوٕنۍ۔" ووٚتھ کوٚرُن جنگ، أمِس آیہِ تیٖر، یہِ گوٚو زخمی سوید۔ یان زخمی گوٚو، خوٗن گوٚو لاس أمِس واریاہ، أمِس گوٚو غش تہٕ یہِ پیوٚو أتی، یہِ پیوٚو أتی غش۔ یزیدی لشکرس باسیو یہِ گُزریو، یہِ کوٚر اَسہِ، یِمو ترٛوو أتی، تھووُکھ سایڈس، پانہٕ لٔگۍ جنگ کرنہِ۔ دۄہس چھُ تاپھ، تاو چھُ گرم، زبردست تاپھ چھُ دۄہس۔ ییٚلہِ وۄنۍ آفتاب لوسُن ہیوٚت، سید الشہداء گوٚو شہیٖد، خیمن آو نار دِنہٕ۔ ییٚلہِ آفتاب لوٗس، شہجار پھیوٗر نا، أمِس سویدس آو ہوش۔ یہِ کر چھُ درٛامُت؟ دۄہس چھُس غش، خوٗن گوٚو لاس، مگر اوس یہِ زِندَے۔ ہُمن کیٛاہ باسیو، یہِ چھُ۔ یُتھُے یہِ ہُشار گوٚو، غشہٕ منٛز مٕژرایَن چشمہٕ، اَتہِ وٕچھُن خۭمہٕ دَزان۔ امام حسین چھُ، یہِ کیٛاہ گوٚو؟ اَتہِ سَمے عمر سعدٕنۍ لشکر سٲرٕے أمِس أنٛدۍ أنٛدۍ۔ دوٚپُس، "ہے بُڈٕ موہنیوٗ، اَسہِ چھِ پَے ژٕ ما چھُکھ گُزریومُت، ژٕ چھُکھ زِندَے۔" سٲری سَمیس أنٛدۍ أنٛدۍ۔ دوٚپنَکھ، "حسین کَتہِ؟" دوٚپُس، "سُہ کوٚر اَسہِ شہیٖد۔ تٔمۍ سُنٛد سر چھُ وٕچھان ییٚکیٛاہ نیزَس پٮ۪ٹھ۔ وٕنکیٚس چھُ دِگرُک وقت، ژٕ کَتہِ چھُکھ؟ ژےٚ اوسُے غش گوٚمُت۔ نیر گژھ، أسۍ چھِ بخچان چٲنۍ جان۔ نیر کر وۄنۍ عٲش، نیر گژھ کوفہ، روز بیٚیہِ کوفَس منٛز۔ أسۍ کَروے نہٕ وۄنۍ۔" چھُ أمۍ کیٛاہ ووٚن؟ دوٚپنَکھ، "اَتھ زندگی نہٕ کانٛہہ مزہ وۄنۍ، یَتھ منٛز نہٕ حسین آسہِ۔" کٔڑٕن خنجر سۄے، یۄس صُبحٲے تھایَن یَتھ منٛز ژوٗرِ۔ کٔڑٕن خنجر، اَکُے وار تہٕ یِمو کوٚر واپس، أتی کوٚرُکھ شہیٖد۔ یہِ چھُ سُہ گۄڈٕنیُک شہیٖد یُس امام حسینس پتے کینٛہہ گٲنٛٹہٕ بعد شہیٖد۔ گوٚو۔ أمِس چھُ ناو سُوید ابن عمرو۔ نتہٕ ہیٚکہِ ہے یہِ پنُن جان بچٲیِتھ تہِ۔ کیازِ یہِ گوٚو جنگِ اُحد اوس، اکھ صحابی اکھ اوس، أمِس اوس ناو حضرت مصعب ابن عمیر۔ حضرت مصعب ابن عمیر چھُ أمِس صحابیَس ناو۔ أمۍ سُنٛد قدٕ قامت اوس رلان حضرت رسول اکرمس سۭتۍ۔ ییٚلہِ مصعب ابن عمیر شہید آو کرنہٕ، سُہ باقیو مسلمانو ووٚن، رسول اکرم کوٚرُکھ شہید۔ واریاہ مسلمان ژٔلۍ جنگِ اُحدٕ منٛز پتہٕ پانس۔ اَڑٮ۪ن اوس عادت، تِم ٲسۍ ژلان ہمیشہِ۔ تِم ژٔلۍ۔ پتہٕ ووٚنُکھ، ہتا، یہِ حظ چھُ مصعب ابن عمیر آمُت شہید کرنہٕ۔ یہِ نہ چھُنہٕ رسول نازنین، نبی الکریم صلی اللہ علیہ وآلہ وسلم شہید کینٛہہ۔ یہِ چھُ تٔمۍ سٕے سۭتۍ رلان قدٕ قامتس۔ رسول اکرم چھُ وُنہِ زِندَے، ہُم آیہِ بیٚیہِ تہِ واپس۔ مگر تِم گٔے ہُم یارانہِ حضرت رسول کریم، یِم أڑۍ ژٔلۍ۔ مگر تُہۍ تٔرِو کربلا کُن نظر، سُوید ابن عمرس برونٛہہ کنہِ آو امام حسین سر نیزس کھالنہٕ۔ بیٚیہِ آس وننہٕ، نیر گژھ کر أسۍ، ژل، أسۍ ترٛاوتھ یَلہٕ۔ دوٚپنکھ، نہ، وۄنۍ ژلہٕ نہٕ بہٕ توتہِ نہٕ کِہیٖنۍ۔ یتھ زندگی چھُنہٕ کانٛہہ مۄل امام حسینس ورٲے۔ گوٚو، یہِ چھُ سُہ اکھ شہیدہ یُس امام حسین علیہ السلامس پتہٕ آو شہید۔ توے چھُنہ حضرت حسین ونان، یِتھۍ یار مےٚ میٖلۍ، تِتھۍ میٖلۍ نہٕ میٲنِس بابس تہِ، امیر المومنینس تہِ۔ دوٚیِم شہید، گۄڈٕنیُک کُس اوس؟ سُوید ابن عمرو۔ دوٚیِم اوس سوار، سوار ابن منعم۔ سوار ابن منعم، یہِ گوٚو امام حسینس پتہٕ 6 ریٚتۍ شہید۔ أمۍ سُنٛد ناو تہِ چھُ شہدائے کربلن منٛز۔ یہِ تہِ اوس اَڑٕ بُڈٕ نفرا، یہِ تہِ اوس امام حسین سۭتۍ لڑان۔ امام حسینن سوٗز یہِ ظہرِ عاشورہ، نیر گژھ کر جنگ، سوار ابن منعم۔ أمۍ یان جنگ کوٚر، یہِ گوٚو زخمی، أمِس گوٚو خوٗن واریاہ۔ أمِس ٲسۍ پننہِ قبیٖلٕکۍ نفر عمر سعد نِس لشکرس منٛز۔ تِم آیہِ ژوٗرِ ژوٗرِ، بوٚرُکھ جنبیلہِ منٛز تہٕ نیوٗکھ کوفہ اَمے دۄہ، مگر زخمی حالتس منٛز۔ زخم کتہِ رٔٹِن؟ کربلاہس منٛز۔ زخمی حالتس منٛز نیوٗکھ کربلا پٮ۪ٹھٕ، واتنووُکھ کوٚت؟ کوفہ۔ کوفس منٛز کوٚرُکھ أمِس ژوٗرِ ژوٗرِ علاج۔ أکِس ہسپتالس منٛز کوٚرُکھ أمِس ژوٗرِ ژوٗرِ علاج۔ 6 ریٚتۍ لٔج عبید اللہ ابن زیادس پَے کہِ کربلہٕکیو شہداو منٛز چھُنہٕ اکھ وُنہِ مرنَے، سُہ چھُ وُنہِ زِندَے۔ 6 ریٚتۍ اوٚنُکھ، یہِ ہسا یہِ، أمِس آیہِ زنجیٖر کرنہٕ، زخمن پٮ۪ٹھ آیَس تژھ زنجیٖر ولنہٕ۔ 6 ریٚتۍ کربلا پتہٕ۔ توے چھُ زیارت ناحیس منٛز أمِس شہیدس سوار ابن منعمس امام زمان سلام سوزان۔ اللهم صل على أمِس چھُ زیارت ناحیس منٛز امام زمان علیہ السلام کیٛاہ سوزان؟ سلام۔ دپان چھُس، السلام علی الجریح المأسور۔ سلام تٔمِس زخمیَس پٮ۪ٹھ یُس زخمو سانٕے قٲدس منٛز زنجیٖر کٔرِتھ آو تھاونہٕ۔ پتہٕ اوس یہِ ترٛیش اوس نہٕ مانان یہِ قٲدس منٛز چیوٚن کِہیٖنۍ۔ سوار ابن منعم کربلا پتہٕ کٔژ ریٚتۍ؟ 6 ریٚتۍ۔ اصلی چھُنہ یہِ شہید کتیُک؟ کربل ہُکُے۔ یعنی اگر نہٕ أمِس تتہِ تھوٚد تُلہن، اگر نہٕ أمِس تتہِ تھوٚد تُلہن، چھا صحیح؟ اگر نہٕ أمِس تتہِ تھوٚد تُلہن، یہِ کتہِ گژھِ ہا شہید؟ اور اوٚنُکھ تتہِ زبردستی، پتہٕ ٲس نہٕ أمِس ترٛیش مانان چیوٚنُے۔ دوٚپہس، سوار، سوار ابن منعم، ژٕ کون چھُکھ نہٕ ترٛیش چٮ۪وان؟ دوٚپُن، بہٕ کِتھ پٲٹھۍ چٮ۪مہٕ ترٛیش؟ مےٚ چھِ پَے روزِ عاشورہ کوٗتاہ ترٛیش ہوٚت اوس حسین۔ مےٚ چھِ پَے، بہٕ کِتھ پٲٹھۍ چٮ۪مہٕ ترٛیش؟ گٔے زٕ شہید، سُوید ابن عمرو، دوٚیِم سوار ابن منعم، سوار ابن منعم۔ ترٛیٚیِم موقع ابن ثمامہ۔ یہِ تہِ چھُ شہدائے کربلا منٛز تہٕ مگر موقع ابن ثمامہ آو کربلا پتہٕ اکہِ وٕہٕرۍ شہید کرنہٕ۔ یہِ چھُ سُہ جوانا اکھ یُس زبردست ایکسپرٹ تیٖر انداز چھُ۔ ییٚمِس أسۍ شبِ عاشورہ ٲسۍ یِم تیٖر تھٲومٕتۍ الگ، یہِ لایہِ بہٕ ہرملس، یہِ لایہِ بہٕ شمرس، یہِ لایہِ بہٕ سنان بن انسس۔ زبردست جوان۔ یُتھُے أمۍ جنگس درٛاو، یزیدی لشکرن پھٕٹرٲے گۄڈٕ أمۍ سٕنٛدۍ کھۄر، پتہٕ آیہِ أمۍ سٕنٛدۍ کوٚٹھۍ زخمی کرنہٕ۔ پتہٕ اوس نہٕ ہٮ۪کان پٔکِتھ یہِ کِہیٖنۍ، پتہٕ بیوٗٹھ أکسٕے جایہِ۔ پتہٕ آیہِ اکھ جماعتھا اکھ پنُن قبیلہٕ وٲلۍ، یِمو بچوو یہِ اَمہِ تلہٕ، بوٚرُکھ جنبیلہِ منٛز تہٕ نیوٗکھ کوفہ۔ تتہِ تھووہس ژوٗرِ ژوٗرِ، کوٚرہس علاج۔ اکہِ وٕہٕرۍ لٔج پَے عبید اللہ ابن زیادس کہِ کربلاہٕکیو منٛز چھُ وُنہِ بیٛاکھ زِندَے، أمِس چھُ ناو موقع ابن ثمامہ۔ عبید اللہ ابن زیادن اوٚن یہِ رٔٹِتھ۔ دوٚپنَس، "وَلہٕ روز مےٚ برٛونٛہہ کَنہِ اِستاد۔" وۄنۍ اوس نہٕ اِستاد ہٮ۪کان تٔرِتھ کِہیٖنۍ، کمرٕچ أڑِج ٲسٕس پھٕٹمٕژ۔ کربلاہَس منٛز ٲسِس کھۄر آمٕتۍ پھٕٹراونہٕ، زنجیٖرٕ ولنَس۔ دوٚپنَس، "کر وٕنکیٚس میٲنۍ بیعت، بہٕ ترٛاوَتھ یَلہٕ۔ ژٕ کر بیعتٕے یٲژ، بہٕ ترٛاوَتھ یَلہٕ۔" اگر تتہِ نسن یِہوٚے موقع ابن ثمامہ یژھِ ہے، یہِ کرِ ہے بیعت۔ کٔمۍ سٕنٛز؟ عبید اللہ ابن زیاد سٕنٛز۔ پتہٕ یی ہے تاریخس منٛز لیکھنہٕ۔ دوٚپنس، ییٚلہِ نہٕ میٲنۍ امیرن چٲنِس امیر سٕنٛز بیعت کٔر، کۄس نظرا چھُکھ مےٚ کران، بہٕ کرا چٲنۍ بیعت؟ ملے گی جنت، ملے گی جنت، پیے گا کوثر، اسی کو محشر میں چین ہوگا۔ نبی محبت کریں گے اس سے کہ جس کے دل میں حسین ہوگا۔ جزاک اللہ۔ لبیک یا حسین۔ لبیک یا حسین۔ لبیک یا حسین۔ لبیک یا حسین۔ ہدیہ مولا امام حسین علیہ الصلوۃ والسلام، بآواز بلند صلوات۔ جزاک اللہ، جزاک۔ بالآخر عبید اللہ ابن زیادن ووٚنُس، بہٕ دِمے امان نامہٕ، بہٕ کرتھ آزاد، امان نامہٕ دِمے، نیر گژھ۔ دوٚپنس، مےٚ چھُنہٕ چون امان نامہٕ ضوٚرتھ کینٛہہ، بہٕ چھُس امام حسینُن سپاہی، مےٚ چھُنہٕ چون امان نامہٕ ضروٗرت کِہیٖنۍ۔ أمِس چھُ ناو موقع ابن ثمامہ۔ دوٚپنس، تیٚلہِ روز تیار، بہٕ دِمے سخت سخت عذاب دِمے بہٕ۔ دوٚپنس، کُس عذاب ہٮ۪ککھ دِتھ؟ ولہِ ہس زنجیٖر۔ نیوٗن أکِس دوٗر ریگِستانس منٛز عبید اللہ ابن زیادن۔ تتہِ تھووُن گٔنٛڈِتھ أکِس کُلِس سۭتۍ۔ کُل تہِ نہٕ دپان، أڑۍ دپان کنہِ سۭتۍ۔ خبر کۭتِس کالس روٗد تٔتی تاپہٕ کرایہِ سۭتۍ۔ زنجیٖرن ہٕنٛز سۄ سختی، تژٕ زنجیٖر، تٔژ سٮ۪کھ، پتہٕ درٛاو تَمے آنہٕ زُو أمِس موقع ابن ثمامس، أمِس جوانس، تٔتی سیٚکہِ صحراوس منٛز۔ أمۍ سُنٛد ناو تہِ کمن منٛز چھُ؟ شہدائے۔ اصلی چھِ یِم سٲری کربلہٕکی شہیٖد۔ کربلہٕکی شہیٖد۔ مگر یِم گُزرے، یِم درٛاے ییٚمہِ دُنیا حضرت امام حسینس پتہٕ۔ یِہُنٛد ناو چھُ شہدائے کربلہن منٛز یِوان لیکھنہٕ۔ سوید ابن عمرو۔ گوٚو، أزیُک درس چھُ کربلا مےٚ دِوان کہِ دُنیاہس منٛز چھِ ژورِ قٕسمہِ لُکھ۔ کینٛہہ چھِ ہدایتس پٮ۪ٹھ روزان، مران تہِ ہدایتسٕے پٮ۪ٹھ۔ کینٛہہ چھِ بٲطلس پٮ۪ٹھ روزان، مران تہِ بٲطلسٕے پٮ۪ٹھ۔ کینٛہہ چھِ بٲطلس پٮ۪ٹھ ٲسِتھ اینڈس مران حقس پٮ۪ٹھ۔ کینٛہہ چھِ حقس پٮ۪ٹھ ٲسِتھ اینڈس مران بٲطلس پٮ۪ٹھ۔ تہٕ یِموٕے دوستو منٛز چھُ اکھ دوستا اکھ، حضرت امام حسینس علیہ السلامس پنُن اکھ دوست اکھ، لۄکچارُک دوست۔ سُہ دوستا اکھ، ییٚمِس سۭتۍ عشق اوس امام حسینس۔ سُہ دوست اوس امام حسینس زیُٹھ، وٲنٛسہِ کِنۍ واریاہ زیُٹھ، مگر وفادٲری کِنۍ اوس اکھ پہاڑ اکھ سُہ دوست۔ تٔمۍ سٕنٛز وفا ٲس پہاڑ کھۄتہٕ گوٚب، سمندر کھۄتہٕ سرٛنۍ۔ کیازِ انسانس چھُ لۄکچار کِس دوستس پٮ۪ٹھ اکھ اعتماد آسان۔ انسان چھُ لۄکچار کِس دوستس اکہِ پرانہِ نظرِ وٕچھان، أمِس چھُ پتہٕ سورُے لۄکچار پٮ۪وان تٔمِس دوستس کُن وٕچھِتھ یاد۔ ییٚلہِ کُنہِ ساتہٕ تہِ کانٛہہ لۄکچارُک دوست سمکھِ، پتہٕ دپان چھِ، یہِ تہٕ بہٕ ٲسۍ گِنٛدان اِکوٹے۔ ییٚلہِ تہِ امام حسین أمِس دوستس کُن وٕچھِ ہا، تیٚلہِ تیٚلہِ اوسُس مدینہ یاد پٮ۪وان، سُہ لۄکچار یاد پٮ۪وان، بٔڑِ بابُن سُہ کھۄنہِ تُلُن یاد پٮ۪وان۔ یہِ اوس سُے دوست ییٚمِس سۭتۍ سۭتۍ اوس۔ دُنیا چھُ پتہٕ بدلان، مگر لۄکچار کِس دوستہٕ سُنٛد سُہ سرٛیٚہہ تہٕ محبت چھُنہٕ وُنہِ پتہٕ مِٹان۔ أمِس چھُ ناو حبیب ابن، کوفُک روزن وول، بوٚڑ بار رئیس کوفُک، بوٚڑ بار رئیس۔ وۄنۍ ییٚلہِ انسانس پننہِ زندگی منٛز کانٛہہ مُشکِلا یِوان چھُ، پتہٕ چھِ پٮ۪وان لۄکچارٕکۍ دوس یاد۔ امام حسینس پیوٚو لۄکچارُک دوس حبیب یاد۔ پیٚیس کیازِ نہٕ یاد؟ سُہ دوستا ییٚمِس سۭتۍ زندگی اکھ گُزٲرمٕژ چھَن۔ لۄکچار ٲسۍ اِکوٹے امیر المومنین سٕنٛدِ گرِ نیران، بٔڑِ بابس نِش گژھان۔ خط لیوٚکھ امام حسینن أمِس دوستس حبیب ابن مظاہرس۔ قٲصد آو خط ہٮ۪تھ، ووت کوفہ، کوٚرُن دق الباب حبیب ابن مظاہر سٕنٛدِس دروازس۔ یان دق الباب کوٚرُن، حبیب چھُ بتہٕ کھٮ۪وان، غذا کھٮ۪وان۔ دوٚپنس، "کُس چھُو؟" "بہٕ چھُس غذاہس پٮ۪ٹھ بِہِتھ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ غذا پٮ۪ٹھ تھوٚد ؤتھِتھ، کیازِ شریعت چھُ حُکم دِوان، ییٚلہِ تھوٚد وۄتھنُے آسہِ، غذاہس پٮ۪ٹھ ییٚلہِ بِہِتھ آسو، غذا پٮ۪ٹھ گژھِ نہٕ تھوٚد انسان وۄتھُن، یہِ چھُ یِوان بے احترٲمی غذاہس ماننہٕ۔" قٲصدن ووٚنُس، "بہٕ چھُس قاصد آمُت۔" دوٚپُس، "کٔمۍ سٕنٛدِ طرفہٕ؟" دوٚپُس، "حسین سٕنٛدِ طرفہٕ۔" یُتُے بوٗز حبیب ابن مظاہرن، تھوٚد ووٚتھ لارِ۔ دوٚپنس، "کیٛاہ؟" دوٚپُس، "یہِ چھُ خط امام حسینن دیُتمُت۔" حبیب سٕنٛز زوجہ پٔتۍ کِنۍ بوزان۔ یان حبیبن یہِ خط پوٚر، ددرایہِ ووٚتھُس اوٚش۔ "حبیب، اتھ خطس منٛز کیٛاہ لیکھِتھ؟ ژےٚ کیٛازِ وۄتھُے ددرایہِ اوٚش؟ ژےٚ ما پیٚیہِ مدیٖنچہِ گٔلی یاد؟ ژےٚ ما پیٚیہِ رسوٗلِ خۄداے سُنٛد زمانہٕ یاد؟" خاندارنہِ ووٚنُس، "حبیبہ، ژےٚ کیٛاہ گوٚے؟ ژٕ کیٛازِ گوٚکھ رٔہِتھ؟" دوٚپُس، "میٲنۍ مولاہن چھُ لیوٚکھمُت، دوستہٕ سُنٛد دوٚپمُت چھُنم، حسینن علیہ الصلوۃ والسلامن چھُ پوٗرٕ دُنیا منٛز بہٕ اکھ کوٚرمُت یاد۔ اتھ خطس منٛز کیٛاہ کیٛاہ لیکھِتھ، خبر کیٛاہ لیکھِتھ۔ أکۍ مظلوٗم دوستن چھُ بیٛاکھ مظلوٗم دوستا یاد کوٚرمُت۔" کُنہِ ساتہٕ چھُ اِنسان سُنٛد درد واریاہ زیادٕ آسان، غم واریاہ زیادٕ آسان، مگر الفاظ چھِ واریاہ کم آسان۔ حبیب کیٛاہ وَنہِ، لاچار گوٚو۔ دوٚپنَس، امام حسین چھُم دَپان، وَلہٕ یوٗرۍ، مےٚ چھِ چٲنۍ ضروٗرت۔ بہٕ چھُس تنہا۔ دَپان پننِس زوجہس، میٲنۍ زوجہ، مےٚ وَن، بہٕ کیٛاہ کَرٕ، گژھا؟ زوجہ ؤژھٕس تھوٚد، حبیب، منٛدچھان چھُکھ نا؟ منٛدچھان چھُکھ نا؟ جناب زہرا، فرزند زہرا چھی ژھانڈان۔ ژٕ چھُکھ مےٚ پرٛژھان، ییٚلہِ نہٕ ژٕ گژھکھ، مےٚ دِ اجازت، بہٕ گژھٕ پانے کربلا۔ حبیبس آیہِ غیرت ایمانی، دوٚپنس، نا، بہٕ اوسَے چون امتحان ہٮ۪وان۔ دپان، یۄس کمر کھٔمِتھ اوس حبیب ابن مظاہرس، دٔج گٔنڈٕن اتھ کمرس، کمر کوٚرُن سیوٚد۔ 60 وُہُر بُزرگ درٛاو 30 ؤرِس جوان سٕنٛدِ پٲٹھۍ۔ ییٚلہِ وۄنۍ امہِ بازرٕ مٔنٛزۍ درٛاو، اتہِ سمکھیوس پنُن غلام۔ دوٚپنس، میانہِ آقا حبیب، ژےٚ اوسُے عادت، ژٕ اوسُکھ اتھ ریشس خضاب کران، مٲنٛزِ ہُنٛد خضاب کران۔ مگر وۄنۍ چھُے ژےٚ ریش سفیدٕے۔ از کون کوٚرتھس نہٕ خضاب؟ جمعہ اوس امہِ دۄہ، جمعہ دۄہ کون کوٚرُتھ نہٕ خضاب؟ دوٚپنس، وۄنۍ چھُنہٕ اتھ یہِ خضاب کرُن کینٛہہ، اتھ چھُ وۄنۍ خوٗنُک خضاب کرُن۔ ییٚلہِ کربلا امام حسین ووت، دِوان کوفہٕ کُن نظرٕ نظرٕ۔ جناب زینب چھِ ونان، بٲے صٲبا، اوکُن مہٕ وٕچھ وۄنۍ، اورٕ یی نہٕ کانٛہہ اَسہِ۔ امام حسین چھُ ونان، نہ، مےٚ ییٚمِس آلو کوٚرمُت چھُ، سُہ آسہِ پکان۔ مےٚ ییٚمِس آلو کوٚرمُت، سُہ روزِ نہٕ پتھ۔ حبیب آو۔ السلام علیک یا ابن رسول اللہ۔ یتھ غربت کِس عالمس منٛز امام حسینن یاد کوٚرمُت حبیب۔ یا حسین، أسۍ چھِ چٲنۍ شیعہ، اسہِ تہِ ٲسٕے واریاہ کٲم گرِ۔ ژےٚ ژھٲنٛڈِتھ أسۍ آیہِ یتھ امام بارگاہس منٛز۔ سانہِ مولا، اگر نہٕ ژٕ ژھانٛڈہکھ، أسۍ ما واتہو یور؟ أسۍ ما واتہو یور؟ 7 محرم ووت۔ 7 محرم آیہِ فراتُک آب بنٛد کرنہٕ۔ عمر سعدن ووٚن، دوٚپُن، حٲیل گٔژھِو فرات کِس آبس تہٕ امام حسینس درمیان، یُتھ نہٕ امام حسینہِ بیٚنہِ کورِ تریش چٮ۪ن، یُتھ نہٕ علی اصغر تریش چیٚیہِ۔ عزادارانِ حسین، علی اصغرٕنۍ تریشہِ تریشہِ تٔمۍ سٕنٛزِ ماجہِ جگر ژٹان۔ ہاے خۄدایہِ، اَتھ تقدیٖرس اوس تریشہِ دۄد سُہ لیکھِتھ۔ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ شُرۍ، تٔمۍ سٕنٛدِ اولاد۔ مگر حبیبٕنۍ مظاہر دپان اوس، مولا، بہٕ ما ترٛاوَتھ تنہا ژٕ؟ خوٗنہٕ کِس ٲخری قطرس تام دِمے ساتھ۔ أسۍ کروس عرض، حبیب، تمہِ وِزِ کتہِ اوسُکھ، ییٚمہِ وِزِ حسین کُنُے زوٚنُے روٗد؟ حبیب، اگر تمہِ وِزِ آسہٕ ہکھ ذرٕ ہکھ، ییٚمہِ وِزِ امام حسین اوس آلو آلو دِوان، میانیو شیرو کتیا چھُو؟ کتیا ترٲوٕ لار؟ حسین چھُ کُنُے زوٚنُے۔ دپان چھِنا یہِ زہیر ابن قین، ییٚلہِ سُہ تہِ شہیٖد آو کرنہٕ، پتہٕ آیہِ تٔمۍ سٕنٛز زوجہ، تٔمۍ سوٗز پنُن غلام، غلامس ووٚنُن، دوٚپنس، "نیر، یہِ چھُے کفن، یہِ لاگنٲوزِ، یہِ لٲگزِ زہیر ابن قینس، میٲنِس شوہرس۔" کیازِ کہِ امام حسین علیہ السلام ما آسہِ بے کفن ڈولان؟ سُہ چھُ امہِ اُمتُک امام۔ کانٛہہ نتہٕ کانٛہہ مُسلمان تہٕ آسہِ، ییٚمۍ تٔمِس کفن آسہِ وولمُت۔ یہِ غلام ییٚلہِ درٛاو، یِہوٚے کفن ہٮ۪تھ اورٕ آو واپس ودان ودان۔ زوجہ ووٚننس، "غلاما، ژٕ کیازِ ودان؟" دوٚپنس، "مےٚ وُچھ سُہ منظرا، اگر ژٕ وُچھکھ، ژھۄپہٕ کرکھ نہٕ۔ ژےٚ کیٛاہ وُچھُتھ؟" دوٚپنس، "ژٕ چھکھ ونان زہیرس لاگ کفن، مےٚ وُچھ امام عالم بے کفن ڈولان۔" روایت کران شیخ صفی الدین حلی، شیخ صفی الدین حلی کران روایت، دپان، یُس تہِ اکھاہ شہیٖد گژھان اوس، امام حسین اوسُس بدنس پٮ۪ٹھ واتان۔ عجیب روایت حض چھِ۔ امام حسین اوس بدنس پٮ۪ٹھ واتان، مگر امام حسینس ٲس نہٕ پتھ کُن کانٛہہ کلا آسان کہِ خۭمن کیٛاہ بنہِ، یِمن ما یی لوٗٹھ کرنہٕ۔ کیازِ؟ پاے ٲسٕس عباس چھُ استاد، عباس چھُ استاد۔ ییٖتِس کالس شانہٕ بوٚڑ استاد چھُ، خۭمہٕ چھِ بحال، پردٕ چھِ بحال، محمل بحال۔ مگر شیخ صفی الدین لیکھان، ییٚلہِ حضرت عباس تہِ ویسریو، امام حسین یہِ اوس نہٕ ہٮ۪کان وۄنۍ أمِس بدنس پٮ۪ٹھ گٔژھِتھ کینٛہہ، کینٛہہ قدم پکان، واپس پھیران، بیٚیہِ دِوان نظر خۭمہٕ گاہ کُن۔ وۄنۍ ییٚلہِ حضرت عباس سٕنٛدِس بدنس پٮ۪ٹھ ووت، اکھ نظرا عباس کِس رویس، بیٛاکھ نظرا خۭمہٕ گاہس کُن۔ کیازِ؟ خبر خۭمن ما یی لوٗٹھ کرنہٕ۔ اوٚتامتھ اوس نکھٕ پھیوٚک بحال امام حسینس، وۄنۍ رٲیِس نکھٕ پھیٚکۍ، وۄنۍ رووُس پُشت پناہ، وۄنۍ چھُ سید الشہداء کُنُے زوٚنُے، خۭمن کُن نظرٕ نظرٕ کران۔ عزادارانِ مظلومِ کربلا، اکھ روایتہ چھےٚ، ییٚلہِ عصرِ عاشورہ امام حسین کُنُے زوٚنُے روٗد، سٲری گٔیِس شہیٖد۔ صُبح پٮ۪ٹھٕ عصرس تام، صُبح پٮ۪ٹھٕ دِگرس تام چھِ اکہِ اکہِ بدن انان۔ دپان، ییٚتہِ لٹہِ تہِ امام حسین بدن اننہِ درٛاو، تٔژ تٔژ تیٖر ٲسِس یِوان، تٔژ تٔژ تیٖر ٲسِس یِوان۔ پرٛٮ۪تھ کٲنٛسہِ شہیٖدس ووت شاندس پٮ۪ٹھ، مگر اکُے شہیٖد، ییٚمِس نہٕ شاندس پٮ۪ٹھ کانٛہہ ووتُے۔ سُہ کُس گوٚو؟ پانہٕ سید الشہداء۔ پتہٕ روٗد نہٕ کانٛہہ یُس أمِس شاندس پٮ۪ٹھ واتہِ ہا۔ بیمارِ کربلا کران روایت، أتھۍ اثناہس منٛز میون باب اوس تھوٚکمُت، لوٗسمُت۔ أتھۍ منٛز ییٚلہِ وقتِ ٲخٕر ووت، مےٚ وُچھ خۭمُک پردٕ ووت تھوٚد، میون باب ژاو خۭمس منٛز۔ بیمارِ کربلا ونان، مےٚ مٕژرایہِ أچھ، وُچھُم بابنِس رویس کُن، میٲنِس بابس اوس شاہ ژھۄکان، شاہ اوسُس ژھۄکان، ہٮ۪وان اوس ونُن، گفتار اوس ہٮ۪وان کرُن، مگر یانہِ کتھ کرِ ہے، زخمن اوسُس خوٗن پرٛیٖڈان، زخمن اوسُس خوٗن پرٛیٖڈان۔ دپان، ییٚلہِ ہیوٚتنم کیٛاہ تام ونُن، ٲس کِنۍ دندانہِ مُبارک ٲسِس لہو لوہان گژھان۔ دپان، واپس ییٚلہِ سید الشہداء درٛاو، گُرِس پٮ۪ٹھ گوٚو سوار، مگر سلام کرو امام حسینس بدنس، سلام امام حسینس بدنس۔ عصرِ عاشورہ اوس تیوٗت تھوٚکمُت، گُرِس اوس سوار گوٚمُت، مویا کرِ ہے آرامہ، تھکھ کڑِ ہے سید الشہداء، شاہ اوسُس تھکیومُت۔ دپان، یانۍ تھکھ کوٚڈُن، اکھ ملعونہ اکھ آو، أمِس چھُ ناو سنان بن انس۔ أمۍ ملعونن کیٛاہ کوٚر عزادارو؟ أمۍ تُج وزن دار کٔنۍ، وُنی ترٛاو نہٕ مجلس، وُنی ترٛاو نہٕ مجلس۔ وزن دار کٔنۍ تُجِن، لٲیِن امام حسینس رویس۔ سید الشہداء تنہا۔ وزن دار کٔنۍ امام حسینس رویس۔ امام حسینن تُل پیراہن عربی، وترووُن خوٗن رویس۔ خوٗن وترووُن رویس۔ یان پیراہن تھوٚد تُجُن، قمیٖض تھوٚد تُجُن، سیٖنہٕ گوٚو نموٗدار، ہربلن ترٲو نظر، تہٕ شاکل تیٖر کوٚڑُن امام حسین نِس سیٖنس۔ امام حسینن کیٛاہ کوٚر؟ اکھ کلمہ پوٚرُن، بسم اللہ و باللہ و علی ملت رسول اللہ، تہٕ شاکل تیٖر کوٚڑُن نٮ۪بر سیٖنہٕ منٛزٕ۔ تہٕ شاکل تیٖر کوٚڑُن نٮ۪بر سیٖنہٕ منٛزٕ۔ شٲعر کیٛاہ ونان؟ دپان، نہ ذوالجناح دگر تاب استقامت داشت، نہ سید الشہدا بر جدال طاقت داشت۔ ذوالجناحس روٗد نہٕ طاقت، سُہ روزِ استادٕ۔ امام حسینس تہِ روٗد نہٕ طاقت، یہِ روزِ ذوالجناحس پٮ۪ٹھ استادٕ۔ دپان، ؤسۍ ؤسۍ پٮ۪وان سید الشہدا۔ وۄنۍ ووت سُہ مقام، امام حسین ہیوٚتُن وسرُن۔ مگر کیٛاہ لیکھان؟ بلند مرتبۂ شاہی ز صدر زین افتاد، اگر غلط نہ کنم عرش بر زمین افتاد۔ یان امام حسین زیٖنہٕ ویسریو۔ دپان، یہِ ویسریو نہٕ حسین کینٛہہ، یہِ آو عرش فرشس ؤسِتھ۔ عرش آو فرشس ؤسِتھ۔ عرش آو فرشس ؤسِتھ۔ سلام امام حسینس بدنس، سلام تتھ سرس۔ سُہ آو تمہِ وِزِ از قفا جدا کرنہٕ، ییٚمہِ وِزِ شاہ وُنہِ کھسٲنی اوسُس۔ باقین شہدائے کربلاہن تہٕ امام حسینس چھِ یِہے فرق۔ باقٕے شہدائے کربلا ہُنٛد سر آو تمہِ وِزِ جدا کرنہٕ، ییٚمہِ وِزِ تِم ییٚمہِ دُنیا درٛامٕتۍ ٲسۍ۔ مگر امام حسینُن سر، عزادارانِ حسین، بس أتی ترٛٲو مجلس۔ سرِ ابا عبداللہ تمہِ وِزِ جدا آمُت کرنہٕ، ییٚمہِ وِزِ شاہ کھسان تہٕ وسانٕے اوسُس۔ خٲمہٕ پٮ۪ٹھ ٲس جناب زینب نظرِ نظرِ کران، زینب کبریٰ زار زار ودان، واویلا، واویلا کران۔ تاجدار۔